پیش ہے گُڈ مارننگ J&K۔ صبح خیر، السلام علیکم and a very good morning. آج بدھوار ہے، ماہ جولائی کی آج 10 تاریخ ہے اور 1440 ہجری کے ماہ ذی قعد کی آج 6 تاریخ ہے۔ حسب وعدہ گُڈ مارننگ J&K programme کا ایک نیا شمارہ لے کر پروگرام کے میزبان آپ کی خدمت میں حاضر ہیں۔ آج بھی پروگرام کے آغاز میں موسم سے متعلق کے حوالے سے کل سے ہی ہم کوشش کر رہے ہیں کہ اپنے دیکھنے والوں کو آگاہ کریں، ان کو انفارم کریں، تاکہ بعد میں آپ یہ نہ کہیں کہ ارے ہمیں تو خبر نہ ہوئی۔ تو خیر جناب، آج کی مہمان شخصیت سے ملاقات ذرا دیر بعد، لیکن اس سے قبل آئیے موسم سے متعلق جانکاری جانتے ہیں اور شاہراہوں کا حال جانتے ہیں ڈاکٹر میر جاوید صاحب سے۔ محکمہ موسمیات کی اطلاع کے مطابق آج ریاست کے دو خطوں میں، جموں اور لداخ میں ہلکی بارشیں ہو سکتی ہیں۔ گرج چمک کے ساتھ چھینٹے پڑنے کا امکان ہے، جبکہ کشمیر ڈویژن میں موسم آج خشک رہنے کی پیش گوئی کی گئی ہے۔ درجہ حرارت کے حوالے سے اطلاع ہے کہ سری نگر میں 31، جموں میں 35، جبکہ لیہ لداخ میں 24 ڈگری کے آس پاس درجہ حرارت رہنے کی امید ہے۔ ہائی ویز کے حوالے سے جو ہمارے پاس اطلاعات ہیں، نیشنل ہائی وے جموں سری نگر NH 44 پہ آج ہلکی گاڑیوں کو دو طرفہ، جبکہ بڑی گاڑیوں کو آج جموں سے سری نگر آنے کی اجازت ہوگی۔ مغل روڈ پہ چھوٹی گاڑیاں دونوں اطراف سے، جبکہ بڑی گاڑیوں کو آج شوپیاں سے راجوری کی طرف چلنے کی اجازت ہوگی۔ جبکہ سری نگر کرگل لیہ شاہراہ پہ آج دو طرفہ ٹریفک چلنے کے لیے ٹریفک حکام نے آج ہمیں اطلاع دی ہے۔ بہت شکریہ، یہ جانکاری ہمارے آج میں تھوڑا جلدی کر رہا ہوں، بہٕ چھُس دَپان آز أزکِس پروگرامَس منٛز یِم تہِ ژیٖرۍ چھِ، یِم تہِ ساتھ چھِ، تِم گٔژھۍ اَسہِ، یِم زَن اَسہِ سٲنۍ معزز مہمان چھِ آز، تِمنٕے ہٕنٛدِ حوالہٕ کَرو أسۍ آز کَتھ، تِمنٕے نِش بوزہو أسۍ آز، کیٛازِکہِ واریاہ اشتیاق چھُ، مےٚ آیہِ واریاہ فون کال تہِ، بلکہِ وَنہٕ بہٕ تۄہہِ اَکھ لۄکٕٹ کَتھ اَکھ، تَمہِ پَتہٕ کَرو أسۍ پنٛنِس مہمانَس سۭتۍ کَرناوو أسۍ تعارُف آز کہِ ییٚلہِ بہٕ وٕنہِ سٹوڈیو اوسُس یِوان، اَتہِ وٕچھ مےٚ اَکھ بُزرگ شخصا اَکھ نیٚبرٕ کَنۍ، دوٗردرشن نیٚبرٕ کَنۍ۔ تہٕ بہٕ رُکیوس، مےٚ پرُژھ تِمَن، تُہۍ کیٛاہ حظ کَران ییٚتٮ۪تھ؟ نیٚبرٕ کَنۍ ٲسۍ تِم۔ دوٚپُن، ہے، مےٚ حظ بوٗز ڈاکٹر سُشیٖل رازدان صٲب چھِ آز یِنہٕ وٲلۍ تُہٕنٛدِس پروگرامَس منٛز۔ مےٚ دوٚپُس، کیٛازِ، تۄہہِ چھا کینٛہہ نُسخہٕ وُسخہٕ ہاوُن؟ دوٚپُن، نہ حظ، بہٕ وٕچھِ ہن۔ ارے کیا بات ہے، تو اس سے بڑا تعارف میں نہیں سمجھتا ہوں کہ کسی بھی شخصیت کا، جب کوئی دل میں بس جاتا ہے۔ ایگزیکٹلی، اور یہ ہزاروں لاکھوں دلوں میں بستے آ رہے ہیں پچھلی کئی دہائیوں سے۔ جی جناب، فرزند کشمیر، فخر ریاست جموں کشمیر، the living legend doctor Sushil Razdan ہمارے آج کے پروگرام کے مہمان۔ آپ کا بہت استقبال۔ Good morning, good morning. Good morning, آداب۔ بہت شکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شکریہ تشریف آور سپدنہٕ باپتھ۔ أسۍ کیٛاہ وَنو، اَسہِ چھِنہٕ لفظٕے میلان زِ تُہُنٛد تعارُف کِتھ پٲٹھۍ کرناوو، مگر تُہٕنٛز کٲمٕے چھِ تُہُنٛد تعارُف، یُس تُہۍ خدمت کران آمٕتۍ چھِو پٔتمیو واریاہو دٔہلیو پٮ۪ٹھ، سُے بنیو تُہُنٛد تعارُف۔ تُہۍ چھِو لُکن ہٕنٛدٮ۪ن دِلن منٛز بسان، یِتھ پٲٹھۍ ڈاکٹر صٲب تہِ ٲسۍ وَنان زِ آز ٲسۍ صُبح پٮ۪ٹھَے لُکھ اِنتظارَس، دوٗردرشن کُن یِم تہِ وَتہٕ یِوان چھِ، تِمن پٮ۪ٹھ آسہِ لُکن اِنتظار زِ یِموٕے وَتو پٮ۪ٹھ پَکَن آز ڈاکٹر سُشیٖل رازدان صٲب تہٕ واتَن دوٗردرشن کِس سٹوڈیوَس منٛز۔ یہِ چھِ یقیناً فخرٕچ کَتھ، اطمینانٕچ کَتھ زِ اَمہِ قٕسمُک مقام چھِ کٲنٛسہِ شخصَس پنٛنِس فیٖلڈَس منٛز ایٖماندٲری سان کٲم کرنہٕ پتہٕ میلان۔ تُہنٛدِ زندگی ہٕنٛدۍ تجربات، نشیب و فراز کے حوالے سے بات کریں گے۔ آغاز میں ہمیں بتائیے گا ڈاکٹر صاحب کہ وادی کشمیر میں آپ کا مسکن کہاں پر تھا یا کہاں پر ہے، آپ کی تعلیم تربیت کس ماحول میں ہوئی، اور بچپن کے جو ڈاکٹر سشیل رازدان صاحب تھے، کتنے ناٹی تھے یا کتنے، کٲشِر پٲٹھۍ وَنان، سۄنہٕ گوٚبُر ٲسوا تُہۍ کِنہٕ تُہۍ ٲسِو شرارتی؟ نہ، نہ، میون جنم گوٚو اننت ناگس منٛز، نِیر ریشمالہِ نِش۔ أسۍ ٲسۍ تٔتی روزان، جسٹ اِن فرنٹ آف ریشمال۔ رائٹ۔ تہٕ 1950 اکٹوبرس منٛز۔ تہٕ میون father, my father was already working in BISCO school. اچھا۔ 48 پٮ۪ٹھ، 1948۔ 41 ؤرین، ماسٹر جی۔ آ، ماسٹر جی، ٹِل مِڈ 80s۔ Okay. Half a century, half a century اوس سُہ أتی۔ تہٕ آفٹر my birth تہٕ I studied in BISCO School all through till 1966. Okay. تِمن دۄہن اوس میٹرک آسان، تِمن دۄہن تہِ گٔیو ہایر سیکنڈری شروٗع تہٕ بٹ أسۍ ٲسۍ میٹرکس منٛز۔ اچھا۔ تہٕ تِمن دۄہن اوس جے اینڈ کے بورڈ کُنُے آسان، جموں کشمیر سٹیٹ کُنُے بورڈ اوس آسان۔ تہٕ أسۍ ٲسۍ ترٛےٚ پوزیشن ہولڈر کشمیٖرٕکۍ، and they were all from BISCO. یہِ چھُ فرسٹ ٹایم سیکنڈ، تھٲرڈ تہٕ فورتھ پوزیشن ٲس جے اینڈ کے بِسکو سکوٗلس منٛز۔ تِم چھِ، تِم زٲنۍہوکھ تہِ تُہۍ۔ اچھا۔ نمبر 1 اوس جیٚمیُک، نمبر 2 اوس ریاض صادق، who is in US, was in forest department. Right. Third اوسُس بہٕ، فورتھ اوس مظفر چشتی۔ He is a very famous immigrant lawyer in New York. Right, right. Chishti صٲبُن لٔڑکہٕ، we are in touch with each other. تہٕ it was, تَمہِ دۄہ بَڑٕ فخر گوٚو بِسکو سکوٗلَس کہِ most of the positions were from our school. وَنو ٹاپ ژورو منٛز ترٛےٚ۔ ٹاپ، آ، بِلکُل، بِلکُل۔ دٮ۪ن تِمو کوٚر دۄشوٕیو امر سنگھ کالیج جوین، مےٚ کوٚر ایس پی کالیج۔ تِمو روٚٹ نان میڈِکل، مےٚ روٚٹ medical. And in 1968 I joined Medical College Srinagar. تہٕ that was a wonderful period. Right. BISCO school تہِ اوس ونڈرفل پیٖریڈ۔ اَسہِ اوس تَمی بہانہٕ وٕچھ اَسہِ سٲرٕے کٔشیٖر، ماوُنٹینز، لیکس، فارسٹ، نَتہٕ تِم ٲسۍ، اِنفیکٹ راتھ ٲسۍ أسۍ، by gondola we went to Apharwat yesterday. And I was telling my family کہِ in late 60s سون کیمپ اوس گُلمرگ۔ Early morning 6 AM we walked by foot to via Khilanmarg to Apharwat and Alapathar Lake. Right. And late night آیہِ واپس۔ تہٕ یِتھَے کٔنۍ ٲسۍ أسۍ پھیران آسان کیمپَن منٛز، تہٕ آز چھِ باے گنڈولا گژھان تہٕ we would trek all these things. It's a unique thing about کٔشیٖر، یہِ چھُنہٕ دُنیاہَس منٛز کُنہِ جایہِ یُتھ چیٖز۔ تُہۍ وٲتِو، ؤسِو ایئرپورٹ پٮ۪ٹھ، گھنٹَس ڈۄڈَس گھنٹَس منٛز وٲتِو تُہۍ گُلمرگ، another 20 minutes will be in the top of a mountain. مےٚ چھُ رفیق راز صٲبُن شعر اکھ یاد پٮ۪وان زِ أسۍ تہِ چھِ البم پہرس پہرس ژیٖرۍ وٕچھان۔ أسۍ تہِ چھِ البم پہرس پہرس ژیٖرۍ وٕچھان، أسۍ تہِ چھِ اکثر یاد کران لۄکچار تہٕ خواب۔ تُہنٛدِ شُرۍ پانچہِ تِم یادٕ یا جوٲنی ہٕنٛز تِم یادٕ ذہنس منٛز ییٚلہِ تازٕ گژھان، کمہِ قٕسمٕچ کیفیت چھِ طٲری سپدان تہٕ کٕم چیٖز چھِو تُہۍ مِس کران؟ وٕنکٮ۪ن چھِ أسۍ جیٚمہِ، we miss everything about Kashmir. In fact, سُہ آسہِ نہٕ کانٛہہ لمحہ، کانٛہہ سیکنڈ ییٚلہِ نہٕ کمپیرزن کرو۔ گرم تہٕ کمپیرزن۔ پانیار۔ آبُک مزٕ تہٕ پانیار۔ سبزی مہمان نوٲزی تہٕ مہمان نوٲزی تہٕ برٛدرہُڈ تہٕ language, everything is missed, everything, the life is missed. Life is missed. یہِ چھُنہٕ کینٛہہ، تُہۍ یوت، وۄنۍ چھُ دِس ہیوٗمن باڈی چھِ بَڑٕ فلیکزِبل آسان، یہِ تھٲوتھون جنگلس منٛز، توتہِ کَرِ یہِ گُزارٕ کران ہر کُنہِ جایہِ۔ And every Kashmiri all over the world ییٚلہِ تہِ میلان چھُ، the focus is کشمیٖرُک رہن سہن، کشمیٖرُک برٛدرہُڈ، کشمیٖرُک کھٮ۪ن چٮ۪ن، کشمیٖرُک تہذیٖب، everything, everything, from schools, colleges, people around، کانٛہہ تہِ یہِ چھِ سافٹی ییٚتہِ کھٮ۪مو، ییٚتہِ ایون the sweets, دو کشمیٖرٕکۍ سویٖٹس چھِ بناوان نیٚبرِم، مگر سویٖٹس آف لال چوک اینڈ تِمن چھُ پننُے مزٕ۔ تَتھ چھُ کۄکر بازرَس اوس آسان، تَتھ چھُ بدلٕے قٕصہٕ۔ I think something test چھُ ڈِفرنٹ ییٚتہِ آسان۔ اینڈ I am sure کہِ کٲشُر نُن چاے تہٕ کٲشُر اَتھٕ ژوٚٹ ٲسِو تُہۍ تَتہِ تہِ کھٮ۪وان۔ تَتھ کَتہِ چھُ مَزٕ؟ مگر سُہ مَزٕ آسان چھُنہٕ کینٛہہ۔ نہ، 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 اَسہِ چھُ اَوَے آز خصوٗصیت سان کٲشُر کانٛدر۔ اَسہِ چھُ نُن چاے ہُنٛد اِنتظام تہِ تہٕ کانٛدر ژۄچہِ ہُنٛد اِنتظام تہِ۔ بہٕ وَنو اَتھ پٮ۪ٹھ تۄہہِ اَکھ چیٖز۔ اَسہِ اوس اَکھ لانگ بیک ییٚلہِ آزاد صٲب چیٖف مِنِسٹر، تِمن کٔر پارٹی اَسہِ جیٚمہِ۔ اچھا۔ تہٕ مےٚ دوٚپُس، یہِ چھُو ہاکھ۔ دوٚپُن، ڈاکٹر صٲب کیٛاہ چھُ وَنان؟ اَتھ ہاکَس کَتہِ چھُ مَزٕ؟ بہٕ چھُس سرینگرٕ پٮ۪ٹھ باے ایئر اَنناوان ہاکھ، تَمی ساتہٕ رَناوان، تَتھ چھُنہٕ تَتہِ مَزَے۔ Believe, it's a truth, it's a truth. Doctor Razdan صٲب، بہٕ چھُس خۄش قسمت کہِ تُہُنٛد یُس زَن دولت خان چھُ بھگؤتی نگر جوٚمِس منٛز، تور یِنُک چھُ مِلیومُت، بلکہِ ٲسۍ أسۍ دۄشوَے آمٕتۍ اَکہِ لَٹہِ، تۄہہِ کَریو اَسہِ ٹی وی پروگرام اَکھ تہٕ تَمہِ ساتہٕ تَتہِ رِکارڈ۔ تہٕ ناظریٖنَن وَنو کہِ آز چھِ ڈاکٹر سُشیٖل رازدان جی دوٗر درشن کِس سٹوڈیوَس منٛز 35 وٕہٕرۍ ژامٕتۍ۔ بِلکُل، بِلکُل۔ After three and a half century, کُنہِ لایِو ٹی وی پروگرامَس منٛز چھِ آز یِم گۄڈٕنِچ لَٹہِ شموٗلیت کران۔ تہٕ یہِ چھُ سانہِ خٲطرٕ فخرٕچ کَتھ کہِ أسۍ چھِ اَمہِ پروگرامُک ادارٕ خٲطرٕ فخرٕچ۔ آ، بِلکُل۔ تہٕ دوٗردرشنَس چھُ یہِ امتیاز حٲصِل کہِ ہمیشہِ چھِ یِتھۍ موقعہٕ پننٮ۪ن ناظریٖنَن أسۍ فراہم کران، ییٚمہِ ساتہٕ زَن یِمن تِم وٕچھُن چھِ یَژھان، یِمن سۭتۍ تِم کَتھ چھِ یَژھان بوزٕنۍ، تہٕ تِمن سۭتۍ ہم کلام چھِ یَژھان گژھُن، تِمن سۭتۍ چھِ تِم أسۍ موقعہٕ دِوان تِمن۔ ڈاکٹر صٲب، اظہر صٲب ٲسۍ وَنان کہِ بچپن سۄنہٕ گوٚبُر تہٕ پروٕنۍ لٔڑکہٕ۔ مےٚ چھُ یاد، تۄہہِ چھُ واریاہ اَصٕل دوس اَکھ، شیخ قیوٗم صٲب۔ بِلکُل۔ ییٚمہِ ساتہٕ زَن ماسٹر جی یَن اِنتقال کوٚر، تِمو لیوٗکھ ییٚتہِ سُہ أکِس مقٲمی انگریزی روزنامَس منٛز لیوٗکھ تِمو اَکھ مکالمہٕ اَکھ۔ تَتھ منٛز لیوٗکھ تِمو کہِ سُشیٖل ہسا اوس سانہِ کھۄتہٕ قٲبِل اَمہِ موٗجوٗب، کیٛازِکہِ ماسٹر جی اوس تٔمِس پانٛژِ لَٹہِ پَرناوان گَرِ۔ یُس تہِ گرُپ پَران اوس، سُشیٖلَس ہسا ٲس کمپلشن کہِ سُہ بیٚہہِ ہا تَتھ۔ یہِ چھِ تِہنٛزِ لینٛگویج منٛز۔ بِلکُل۔ ادروایز چھِ تُہۍ سانہِ خٲطرٕ واریاہ معتبر تہٕ، مگر تِم چھِ لیکھان سُشیٖل، اس لیے ووٚن مےٚ کوٹ ان کوٹ۔ نہ، نہ، کیٛاہ بات۔ تہٕ ماسٹر جی یَن کوٗتاہ اثر روٗد تۄہہِ تہٕ یہِ کوٗتاہ، مطلب، تِم ٲسۍ اَکھ انسٹیوشن اِن ہِمسیلف۔ 41 ؤرین منٛز بِسکو سکوٗلَس منٛز اَتھ پیمانَس پٮ۪ٹھ پَرٕنۍ، ییٚمہِ وِزِ زَن تِم ڈِسپلنہٕ خٲطرٕ ماننہٕ ٲسۍ یِوان، ییٚمہِ ساتہٕ تِمو وقتہٕ کِس چیف منسٹر سُنٛد نیٚچوٗ کوٚڑ کلاس منٛز نٮ۪بر اِنڈِسپلن کرنَس پٮ۪ٹھ۔ تہٕ اَتھ سۭتۍ جوڑٕ بہٕ بیٚیہِ رَژھ کھنٛڈ، سوالٕچ رَژھ کھنٛڈ جوڑٕ بہٕ یہِ زِ ییٚلہِ تَتھ سکوٗلَس منٛز تۄہہِ دٲخلہٕ میوٗل، ییٚتہِ تُہٕنٛدۍ وٲلِد صٲب ٲسۍ بحیثیتِ وۄستاد پَنٕنۍ فرٲیض انجام دِوان، ڈاکٹر سُشیٖل رازدان صٲبُن یُس زَن بچپن چھُ، شُرۍ پان چھُ یا سُہ ناٹینیس چھِ، تَتھ سُہ ما گٔے اثر انداز؟ پروبیبلی یس، تھوڑا سا گژھان چھُ۔ مگر أسۍ ٲسۍ پَنُن فادر ایز اے ٹیٖچرٕے وٕچھان۔ وٕچھِو، سُہ اوس صُبحَس 8، 8:30 وَسان ڈَلہٕ گیٹ پٮ۪ٹھ سایکلَس بِسکو سکوٗل۔ اچھا۔ آلموسٹ تِم أرلی 50s پٮ۪ٹھٕ۔ تہٕ تَتہِ ٲسِن أسۍ وٕچھان، سُہ یا اوس پَرناوان، یا اوس سپوٹِنٛگ ایٚکٹِوِٹی کَران، یا اوس رِگیٹا کَران، یا کیمپَن منٛز کَران۔ That was his youth. He was very active with other teachers. Some are no more now, God bless them. تہٕ أسۍ ٲسۍ تٔتی، تٔتی اوس أسۍ پَران، شامَس تہِ اوس ژیٖرۍ یِوان۔ سُہ اوس اَکھ گرُپ رَٹان صرف صُبحَس گَرِ۔ رایٹ۔ تھرٛی، فور، تِمن سۭتۍ اوسُس بہٕ تہِ بیٚہان، اس لیے اوس گژھان، پرنُک اوس گژھان آٹومیٹکلی، تہِ اوس نہٕ پریشر، پرنُک اوس نہٕ بِلکُل پریشر، بِلکُل نہٕ پریشر۔ یہِ تہِ آسہِ ہے نہٕ کینٛہہ کہِ 100% مارکس کیٛازِ أنۍ نہٕ؟ بیٚیہِ ٲسۍ أسۍ ڈل گیٹ روزان، اَتہِ اوس، أسۍ ٲسۍ بوٹ ہاوسَس منٛز روزان، سُہ چھُ وُنہِ تہِ اَتہِ، تَتہِ چھِ وۄنۍ بَنیمٕتۍ تِمن بونٮ۪ن نِش لاوڈٕہٕکۍ office, otherwise that was beautiful green, that was replica of Nehru Park. اچھا، اچھا۔ نہروٗ پارک بَنیو أتھۍ پٮ۪ٹھ نقلہِ، گیٹ اوس تَتیُک، بِلکُل۔ پوٗل، ہُہ گوٚیو ہُپٲرۍ تہِ، یَپٲرۍ تہِ اوس۔ تہٕ اَسہِ اوس اَتہِ، نیبرہُڈ اوس اَسہِ کَمٕے، واریاہ اوس نیبرہُڈ، بٹ تہٕ تیوٗت اوس نہٕ۔ اچھا۔ کَمٕے پَہن ٲسۍ۔ اَتہِ اوس تِمن دۄہن تہِ سٔہلاب یِوان بَڑٕ۔ اچھا، اچھا۔ اِن فیکٹ وَنو بَڑٕ، تۄہہِ ووٚن نا برٛدرہُڈَس پٮ۪ٹھ، اِن 60s آو بَڑٕ بوٚڑ سٔہلاب کٔشیٖرِ منٛز، تہٕ the Dal پھوٚٹ، تَتھ ٲسۍ وَنان ڈَل حظ پھوٚٹ۔ تہٕ we had no way to go، اَسہِ اوس پورَس تام تَتھ کھیرِ تام ہیوٚر تام کھوٚتمُت، مگر تَتہِ اوس آکٹرٛاے آسان تیٚلہِ ڈُنٛگَس منٛز۔ اوکے۔ مسٹر شابان بٹ اوس تَتہِ آسان آکٹرٛاے پوسٹ۔ He took us to his home for 2 weeks. We lived with them. We lived in downtown. ٲسۍ تِہنٛدے گرِ روزان۔ بٲے چارٕ اوس۔ بِلکُل، بِلکُل۔ أسۍ ٲسۍ روٗزتھٕے تَتہِ۔ أسۍ لۄکٕٹۍ لۄکٕٹۍ، بہٕ اوسُس شیٚیِمہِ سٔتمہِ، أسۍ ٲسۍ تٔتی، my three sisters, my mother, my father، تَتی پٮ۪ٹھ ٲسۍ پَتہٕ سکوٗل وکوٗل گژھان۔ سکوٗلٕکۍ یِم زَن دوس چھِ، یُس زَن تۄہہِ سکوٗلُک پَنُن گرُپ چھُ، واریاہَن سۭتۍ ٲسِو تُہۍ وٕنکیٚنَس تہِ اِن ٹچ، مگر تِمہٕ یادٕ یِم زَن سکوٗلَس سۭتۍ جُڑِتھ چھِ، اَکھ کانٛہہ تیُتھ واقعہ یُس تۄہہِ وٕنہِ تہِ یاد چھُ کہِ یُس زَن سکوٗل ڈیزَن ہُنٛد اوس، ییٚمہِ ساتہٕ تُہۍ لۄکٕٹۍ ٲسوٕ، کانٛہہ تیُتھ واقعہ گوٚو یُس زَن ییٚمیُک اثر تۄہہِ وٕنہِ تہِ چھُ، خۄشوُن کانٛہہ واقعہ؟ مُشکِل یِتھ کٔنۍ گژھان وَنُن، بٹ تِم چھِ بَڑٕ زبردست سٲری students, they are in the top bracket all over the world چھِ تِم۔ بہٕ چھُس میلان تِمن، اکھ واقعہ چھُ، اکھ چھُ تُہُنٛدُے وَنان، ستیٖش ژیٖرۍ ہیوٗ چھُ اکھ، سُہ چھُ نیو یارکٕے، he is very senior engineer، تہٕ سُہ اوس مےٚ سیٖنیَر اَکوے ؤری، سُہ اوس سٲنۍ ٹاٹا ہاوسَس، تٔمِس اوس رِگیٹا کھران۔ سُہ اوس اَمہِ دۄہ کالہٕ صرف تَپھ لاگان، تَپھ لاگان۔ پَتہٕ اوس میون فادر تٔمِس دۄہَے اَنان، بہٕ ہسا وٕچھے ژےٚ پارَے ٹیمپریچر تھرمامیٖٹرُک۔ اچھا۔ There are so many small incidents اوسُس وٕچھان۔ سُہ چھُ وٕنہِ وَنان سارنٕے تَتہِ یِتھَے کٔنۍ۔ اچھا ڈاکٹر صٲب، یہِ اوسوٕ تۄہہِ نِش زانُن زِ ییٚلہِ تۄہہِ پنٛنٮ۪ن مُختٔلِف دوستَن ہُنٛد، کلاس میٹَن ہُنٛد، سٲتھیَن ہُنٛد ذِکِر کوٚروٕ، تۄہہِ ووٚنوٕ کینٛژَن پوزِشَن ہولڈرَن ہُنٛد ناو تہِ، یِمو تۄہہِ سۭتۍ پوزِشَن أنۍ تَتھ کلاسَس منٛز۔ اکثر دوس چھِ تُہٕنٛدۍ، تِم گٔے باقیَن مُلکَن منٛز سیٹل، مگر تُہۍ روٗدِو پنٛنٮ۪ن لُکَن سۭتۍ برابر کنیکٹڈ، کٔشیٖرِ منٛز تہِ، پَتہٕ جیٚمِس منٛز تہِ، ییٚتہِ ساسہٕ بٔدِس تعدادَس منٛز ؤہٕرۍ ؤرِیَس کٲشِرۍ لُکھ یِوان چھِ، تۄہہِ سَمکھان چھِ، دستِ شفا حٲصِل کران چھِ۔ اَتھ وابستگی پتہٕ کَنۍ کیٛاہ اوس ساروی کھۄتہٕ بوٚڑ خاصیت؟ کلاس فیلو ٲسۍ، یِم میڈیکل سکوٗلٕکۍ تہِ ٲسۍ، میجارٹی چھِ سٲنۍ کلاس فیلو ایبراڈ۔ تہٕ بہٕ چھُس تِمن سۭتۍ بڑٕ اَتھ پٮ۪ٹھ اختلاف کران، بڑٕ زبردست، یہِ نہٕ کینٛہہ وننَسٕے پٮ۪ٹھ۔ تَمہِ ساتہٕ چھُ اَسہِ بڑٕ بحث تہِ گژھان۔ وٕچھِو، بہٕ وَنو نا اَکھ کَتھ، ایز اے ڈاکٹر، تُہۍ ٲسۍتو بِزنِس کران، تُہۍ ٲسۍتو architect, it doesn't matter much if you work anywhere. مگر ڈاکٹر چھُ گۄڈٕنیتھٕے پننہِ فیملی کیُتھ ضوٚرتھ، پننِس نیبرہُڈس کیُتھ ضوٚرتھ، پننٮ۪ن لُکن کیُتھ ضوٚرتھ۔ تِکیازِ ڈاکٹرس گژھِ لینٛگویج ترٕنۍ فِکرِ، کلچر ترُن فِکرِ، ایمپیتھی ترٕنۍ تٔمِس چھِ آسان۔ This can only be done by a doctor who understands you. تُہۍ أنۍتون نیٚبرِم ڈاکٹر کُنہِ جایہِ، سے أسۍ اَنون ٹرٛنِڈیڈُک ڈاکٹر، تھاوون سرینگر، سُہ بِچارَس، تٔمِس لَگَن 10 ؤری ہیٚچھنَس سۭتۍ۔ تہٕ and our people need doctors. یہِ چھُ بَڑٕ غلط۔ Our parents need their children around. یہِ چھُ بَڑٕ اَکھ بوٚڑ مسلہٕ۔ لونلینٮ۪س چھِ آمٕژ سانٮ۪ن۔ مےٚ آیہِ واریاہ، تۄہہِ ووٚنمو نا، بَڑٕ موقعہٕ آیہِ، موقعہٕ کیٛاہ، almost I give an incident. اَسہِ تِمَن دۄہَن حظ گوٚو شروٗع سعودی عربُک انٹرویو، تِم آیہِ یور، تِمن دۄہن اوس اوبراے تہٕ نِیَکھ أسۍ، about 10 doctors were selected تہٕ گٔے أسۍ بامبے۔ سِلیکٹِڈ، وۄنۍ ٲسۍ تَتہِ فارمیلٹیٖز کَرٕنۍ، تَتہِ اوس تِمن سرٹیفکیٹن تِہنٛز ایمبیسی ہٕنٛز مۄہر وۄہر ترٛاوٕنۍ، ہُہ یہِ۔ تہٕ أسۍ چھِ پَتہٕ بِہِتھ ایئر انڈیا بِلڈِنٛگ بُتھِ تہٕ نریمن پوینٹس پٮ۪ٹھ چھِ شامَس، وۄنۍ چھُ اَسہِ پگاہ یِمن نِش سُہ ٹِکٹہٕ رَٹنہِ۔ اچھا۔ ٹِکٹس ٹُو گو، أسۍ یِوان واپس، پَتہٕ اوس نیرُن۔ تہٕ تیٚلہِ ٲس آسان ہوٲیی جہازٕچ ٹِکٹ رِٹٲرٕن، سۄ ٲس اوپن آسان۔ آز کل چھُنہٕ سُہ قٕصہٕ، تیٚلہِ ٲس اوپن ٹِکٹ، بیٚیہِ اوس سُہ فولڈرس منٛز آسان۔ مےٚ یِم ڈاکٹر سۭتۍ، مےٚ دوٚپُس، ہے، بہٕ نہ گژھو نہٕ کینٛہہ۔ جسٹ it happened, أسۍ ٲسۍ تٔتی، it was evening, 5:30, 6 PM، تہٕ سن سیٹ چھُ تَتہِ بَڑٕ زبردست آسان۔ ژےٚ کیٛاہ گوٚے ڈاکٹر صٲب، ژٕ کیٛاہ چھُکھ کران اَتہِ، یوٗت پونٛسہٕ، یوٗت ہے سورُے چھُ۔ مےٚ دوٚپُس، نہ، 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 بہٕ کھوٚتُس ایئر انڈیا آفِس یور۔ کٔر مےٚ صُبحٕچی، ژےٚ چھِ 6 بجے نیران، چھِ وُنہِ تہِ سۄ ایئر انڈیا، تیٚلہِ اوس انڈین ایئر فلایٹ 6 بجے ٹُو سرینگر وایا دہلی۔ کوٚر مےٚ، دوٚپُن، ژےٚ سرٹیفکیٹ چھے ایمبیسی منٛز، یِم أنۍزٮ۪کھ ژٕ، اگر نہٕ اَنَن تہِ ژھٕنُکھ بَلاے اوٗرۍ۔ I came back next day without going to Saudi Arabia. My father told me, ژےٚ کیٛاہ کوٚرُتھ؟ مےٚ دوٚپُس، مےٚ ترٛوو پاپا یِتھَے کٔنۍ۔ دوٚپُن، بہٕ اوسَے دُعا کران۔ بہٕ اوسَے دُعا کران، ژٕ گوٚژھُکھ نہٕ گژھُن۔ اچھا۔ Believe me, honestly, it was very emotional thing, and looking back, it's very important to work amongst your own people. It's very important. Right, you are very right, sir. As a teacher, as a business, it's very, you work anywhere in the world, but don't leave your home. That's very important. Mirza غالب کا شعر مجھے یاد آ رہا ہے کہ ابن مریم ہوا کرے کوئی، میرے دکھ کی دوا کرے کوئی۔ آپ کے علاج معالجے کے حوالے سے، دست شفا کے حوالے سے سب جانتے ہیں، لیکن آپ کے مریض، جو آپ کے ساتھ جڑے ہیں کئی دہائیوں سے، ان کا یہ کہنا ہے کہ ڈاکٹر صاحب جس شفقت سے، اپنے پن سے پیش آتے ہیں، تَمہِ سۭتۍ حظ چھِ نٮ۪صفہٕ فرق اَسہِ گژھان۔ تۄہہِ چھا باسان زِ أکِس ڈاکٹر سٕنٛدِ باپتھ، أکِس مولجہِ سٕنٛدِ باپتھ چھُ سٮ۪ٹھاہ ضروٗری زِ یُس أمۍ سُنٛد طریٖقہٕ آسہِ پنٛنِس مٔریٖضَس سۭتۍ، سُہ گژھِ واریاہ شفیقانہٕ طریٖقہٕ آسُن؟ زبردست، چھُ بَڑٕ ضروٗری۔ وٕچھِو، اگر أسۍ وٕچھو، کانٛہہ تہِ ڈاکٹر نیوٗن تُہُنٛد کُنہِ تہِ سپیشلٹی منٛز، سِکِل ڈِفرَنس چھِ 10-15% آسان۔ تَتھ چھُس بہٕ وَنان، یہِ چھَنہٕ تیٖژ بٔڑ ڈِفرَنس۔ سِکِلز، یِم پوٚرمُت لیوٗکھمُت، کۭژاہ، تیٖژ چھُنہٕ وَنان۔ ٹیکنِکلی کوٗتاہ سُہ چھُ 10-15۔ مگر باقٕے چھُ پیشنٹ یی تیٚلی، ییٚلہِ تٔمِس باسہِ، یہِ چھُ میون بوزان، أمِس چھِ میٲنۍ سِمپیتھی، ایمپیتھی، دگ تہِ وَنو، ایمپیتھی۔ یہِ چھُ میونُے دود چھُ سونٛچان، أمِس چھِ میٲنی فِکِر۔ أمِس چھَنہٕ جلدی، گۄڈٕنٮ۪تھ گژھٮ۪س نہٕ جلدی آسٕنۍ۔ تٔمِس چھُ بٕتھِ تَل فِکرِ پٮ۪وان، ڈاکٹر چھا جلدی، یہِ چھا مےٚ سۭتۍ فوکس۔ یِم قٕصہٕ چھِ وۄنۍ ہیٚچھان پَرناوٕنۍ ڈاکٹرن۔ یہِ all these 100 years, this part of the teaching was forgotten. کہِ ایمپیتھی، کنورسیشن، ایون لیول گژھِ، پیشنٹ سٕنٛدۍ تھوٚد گژھکھ نہٕ آسُن، أمِس گژھِ وَنُن، یہِ چھُ مےٚ افسر۔ یہِ چھُ، أمِس توٚر فِکرِ میون۔ We have a friendly chat. تہٕ بیٚیہِ گژھٮ۪س میٲنۍ فِکِر آسٕنۍ، میٲنِس بٔٹوَس کُن گژھٮ۪س نہٕ نظر آسٕنۍ، میٲنۍ فِکِر گژھٮ۪س آسٕنۍ۔ نَتہٕ چھِ اَسہِ برٛیلینٹ ڈاکٹرس کارپوریٹ ہاسپِٹلن منٛز آسان، مگر پیشنٹ چھُ دَپان، ظٲہِرا یِم گٔژھۍ مےٚ بٔٹوے مۄکلاوٕنۍ اَتہِ۔ یہِ چھُ بَڑٕ اِمپاٹنٹ، یہِ چھُ بٔڑ، we discuss it always, this, and nowadays curriculum ہیٚتِکھ change medical سکوٗلن آل اوور the world کَرٕنۍ، یَتھ منٛز ہیوٗمینِٹیٖز چھِکھ پَرناوان، کَنورسیشَن چھِکھ پَرناوان۔ تہٕ اَتھ چھُ اَکُے چیٖز چھُ گژھان، أسۍ چھِ بٔہمہِ پَتَے گژھان میڈِکل سکوٗلَس، therefore we lose the humanities part of it. أسۍ چھِ ٹیکنِکَلسٕے گژھان، ڈِزیٖزَن ڈِسکرٛپشَن، سِمپٹَمز، ساینز، ٹرٛیٖٹمٮ۪نٛٹ۔ اِنسان چھُنہٕ یہِ پیشَنٹ آسان، یہِ چھُ patient with disease. Right. Is a patient first. سُہ چھُ کَلہٕ دود 10 قٕسمَن منٛز وَنان، مےٚ حظ چھُ کَلَس بار، مےٚ حظ چھُ کَلَس دود، مےٚ حظ چھُ کَلَس چار، مےٚ چھُ گۄبٮ۪ر۔ تُہۍ تَن ترٛٲوِو یہِ کَمپیوٗٹرَس منٛز تہِ، آرٹِفِشَل اِنٹیلِجَنس، سُہ کِتھ کٔنۍ کَرِ یَتھ پِک اَپ اَتھ؟ یہِ ہیٚکہِ ہیوٗمَن ڈاکٹرٕے یوت ہیٚکہِ اینَلایز کٔرِتھ، أمِس کیٛاہ چھُ، کَنٹیکس کیٛاہ چھُس، آز کیٛازِ آو مےٚ نِش، ٹرٛیوٕل ما اوسُن کوٚرمُت۔ اس کے لیے انسان کو ایموشنز کا بڑا امپورٹنٹ ہے۔ ڈاکٹر صٲب، تۄہہِ مُتعلِق چھُ مےٚ بوٗزمُت، تُہۍ کٔرِو مےٚ کریکٹ اگر بہٕ غلط آسہٕ، کہِ تۄہہِ اوس فاریسٹ ڈپارٹمنٹس منٛز گژھنُک شوق یا گرِکۍ چھِ نہ حظ، ڈاکٹری کُن ٲسۍ تۄہہِ دادا جی وَنان۔ میون دادا اوس وَنان، ژٕ کٔرۍ زِ نہٕ ڈاکٹری، اَتھ چھُ راتَس پٮ۪وان وۄتھُن۔ بیٚیہِ چھِ افسری زیادٕ فاریسٹ، تَتہِ چھِ، there are lot of facilities in. My father would laugh at it، تہٕ مےٚ تہِ اوس نہٕ باسان۔ تیٚلہِ اوس نہٕ تیٖتۍ پروفیشنل لاینز آسنہٕ۔ Medicine was thought to be good. وُنہِ تہِ چھُ اَصٕل۔ I love people who go for medicine now. I love, in between منٛزٕ گٔیے مےٚ رژھا ظٲہرا چھُنہٕ، but as I've grown in life, it's a very important profession. And اَتھ منٛز چھُ، one can earn honestly enough. اگر تُہۍ اِکنامِکسٕے وٕچھِو اَمیُک، one can earn honestly enough. Very right. It's very important for youngsters to know. چھُ بیٚیہِ بَڑٕ، وٕچھِو، this is the meaning of life, caring. باقٕے کیٛاہ چھُ، یہِ چھُنہٕ پَتہٕے باقٕے کیٛاہ چھُ ضروٗری۔ کِیَر، اچھا، ڈاکٹر صٲب، یہِ تہِ اوس تۄہہِ نِش زانُن زِ سرینگرَس منٛز کَتھ جایہِ چھُ تُہُنٛد مسکن تہٕ تُہٕنٛزِ جوٲنی منٛز، تُہٕنٛدِس شُرۍ پانَس منٛز یِتھ پٲٹھۍ پَنٕنۍ مُسلمان بٲے، مُسلمان فیملیٖز، ہمساے بَڑٕ پیارٕ سان، شفقت سان، محبت سان تۄہہِ سَمکھان ٲسۍ یا بٔڑۍ دۄہ اِکوَٹَے مَناوان ٲسۍ، تِم چیٖز ٲسِو تُہۍ یقیٖناً مِس کَران۔ مگر آز ییٚلہِ تُہۍ کُنہِ ساتہٕ ؤریَس منٛز اَکہِ لَٹہِ دۄیہِ لَٹہِ یِوان چھِو، تِکیٛازِ تُہۍ چھِو واریاہ آسان آوٕرۍ جیٚمِس منٛز پیشَنٹ وٕچھنٕچ کامہِ منٛز، ییٚلہِ تُہۍ یِوان چھِو، تٔمی محبتہٕ سان، تٔمی پانہٕ نیٛار سان چھا سَمکھان تۄہہِ؟ It is more million times. ارے واہ۔ کیٛاہ چھِو تُہۍ وَنان؟ تُہۍ ہیٚکِو نہٕ اِمیجنٕے کٔرِتھ، it's only if you see it happening. أسۍ گٔے اوترٕ جواہر نگر، اَسہِ چھِ دٔچھِنۍ کِنۍ تہِ ٲسۍ، أسۍ چھِنہٕ تِہِنٛدۍ مردن، بہٕ اوسُس تٔمِس حاجرٕ ماسہٕ وَنان۔ سۄ ٲس my mother would be, سۄ ٲس مےٚ چاے چاوان کالیج یَتھ، سۄ ٲس أتی یِوان، مےٚ ٲس پھٮ۪پھر نیران، سۄ ٲس ٹکور تَتھ کران۔ اچھا۔ She is died, but her children were so affectionate. تِم ٲسۍ تٔتی، تِم ٲسۍ کھووُرۍ کِنۍ تہِ ٲس اَسہِ مُسلِم فیملی۔ بہٕ اوسُس اوترٕ تِمن اندر، they were wonderful. تُہۍ کیٛاہ چھِو وَنان؟ ڈل گیٹ تہِ ٲسۍ all around, we had already Muslim brotherhood. سورُے اوس تَتٮ۪تھ، تَتٮ۪تھ ٲسۍ أسی یوت۔ اِن فیکٹ، میون نانا اوس وَنان، "یہِ نا تُہۍ آبَس پھٕٹِو، تُہۍ وٕچھِو تَتہِ چھُ۔" So we have grown all the time. اَسہِ اوس، اِن فیکٹ، مےٚ یوت پوٚر اُردو تِمَن دۄہَن۔ اَسہِ اوس آسان اُردو سیکشن تہٕ ہِندی سیکشن سکوٗلَس منٛز۔ تہٕ all boys in our section اوس اُردو سیکشن، بہٕ اوسُس اکھ نان مُسلِم یُس اُردو اوس پَران۔ All right, اچھا۔ اچھا۔ اِن فیکٹ چھُ اِنٹرسٹ، یُس سیکشن بی اوس، یَتھ منٛز ہِندی سیکشن اوس، تَتہِ اوس ریاض تہٕ مُظفرٕے یوت ٲسۍ ہِندی پَران۔ اچھا۔ The rest was very interesting. اچھا، اچھا، مہراج، تۄہہِ نِش چھُ بیٛاکھ اکھ چیٖز زانُن، سُہ گوٚو یہِ زِ پننہِ سکوٗل کہِ حوالہٕ کریو تۄہہِ واریاہ دلچسپ یاد بٲگرٲیو تۄہہِ آز سانٮ۪ن وٕچھن والٮ۪ن سۭتۍ۔ سٮ۪ٹھاہ شُکریہ تَمہِ باپتھ۔ یہِ سکوٗل چھُ یِوان کو کٔرِکیوٗلر ایکٹیویٹیٖزن باپتھ تہِ سٮ۪ٹھٕے ماننہٕ۔ بچپنس منٛز اوسا تۄہہِ گِنٛدنُک درٛۄکنُک تہِ شوق، ڈِبیٹن منٛز پارٹِسِپیٹ کرنُک شوق، گٮ۪ونُک شوق؟ I was not very creative, honestly, but outdoor activities ٲسۍ واریاہ کران أسۍ۔ سوئمنگ چھِ میٲنۍ بڑٕ پیشن سکوٗل کِنی۔ I swim in Jammu every day at 5:30 AM in the morning, 6 AM in the morning, every day, winter or summer. In this time? Oh, winter. Wonderful. Temperature آسان 7 ڈگری تتھ آبس۔ اچھا۔ I swim 1 hour every day. تِم چھِ تتہِ سورُے جوٚم حٲرتس گژھان، یہِ چھا انسانٕے تیٚلہِ؟ It is the most, more than my medicine, I am known as a very strong swimmer in Jammu. Whole Jammu knows. یہِ کٲشُر، ہا؟ کٲشِر، اَتھ پٮ۪ٹھ پیٚیہِ مےٚ اَکھ کَتھ یاد کہِ، In cold water, cold, ice cold water. ڈَلَس منٛز چھُوا کُنہِ ساتہٕ مےٚ چھُ ریٖکرٛاس کوٚرمُت۔ اچھا۔ ژورِ لَٹہِ ڈَل کرٛاس۔ کیٛاہ چھُ وَنان؟ أسۍ ٲسۍ ڈَل گیٹ روزان، بہٕ اوسُس بوٹ نِوان، یِتھ پٲٹھۍ لۄکٕٹ شِکٲرۍ پانَے چلاوان نہروٗ پارکہِ تام۔ We were two, three friends. تَتھ ٲسۍ أسۍ ڈُباوان پَتہٕ واپَس۔ تِم کرتب زبردست۔ مےٚ پیوٚو یاد، ییٚمہِ ساتہٕ بہٕ تُہُنٛد اور بھگؤتی نگر گرٕ آس، تُہٕنٛدِس دولت خانس پٮ۪ٹھ، تَتہِ وُچھ مےٚ دارِ اَلہٕ وَنٛدٕ۔ یہِ چھُ مےٚ گۄگجار۔ چھِ تۄہہِ وٕنہِ تہِ آسان چھِ۔ مےٚ پرُژھ پَتہٕ ہسا یہِ، یِم زَن تۄہہِ شریٖک حیات چھِ، تِمَن پرُژھ مےٚ، مےٚ دوٚپُس، ہے، یہِ کیٛاہ حظ؟ کیٛازِ بہٕ گوٚوُس حٲران، مےٚ دوٚپ، جوٚمِس منٛز گۄگجہِ آر آسُن، مےٚ چھُنہٕ باسان یہِ آسہِ۔ پٮ۪ٹھٕ ٲس سۄ کِچنٕچہِ دارِ اَلہٕ وَنٛدٕ۔ تِمو ووٚن کہِ یہِ ہسا چھِ اکھ کٲشِر رٮ۪وایت اکھ، یۄس اَسہِ ییٚتہِ تھٲومٕژ چھِ، بیٚیہِ گژھِ دارے آسٕنۍ اَلہٕ وَنٛدٕ۔ مےٚ دوٚپ، ڈاکٹر صٲب چھِ کران نصیحت اکثر، ییٚمہِ ساتہٕ أسۍ ہۄکھناوو کانٛہہ چیٖز، سۄ گژھِ پٮ۪ٹھٕ پردٕ ہن تھاوٕنۍ باقٕے۔ دوٚپُن، ہے، یُس مَزٕ یَتھ چھُ یہِ ہۄکھنٲیِتھ اَمہِ آیہِ، سُہ نہ سا چھُنہٕ۔ بِلکُل، بِلکُل۔ یِم زَن کٲشِرِ رٮ۪وایتہٕ چھِ، زبان، تُہٕنٛدِس گرس منٛز چھُ شوٚد کٲشُر یِوان بولنہٕ۔ یہِ چھِ زبانہِ ہٕنٛز خدمت تہِ، لُکن ہٕنٛز خدمت چھِو تُہۍ کران، باقٕے چیٖز۔ یُس زَن اکھ پیشنٹ تۄہہِ نِش یِوان چھُ، پَتہٕ چھُ سُہ سیٹِسفاے گٔژھِتھ نیران یا دُبارٕ پَتہٕ یِوان تہٕ ڈاکٹر صٲب، مےٚ حظ گٔے فرق۔ کیٛاہ فیٖلِنٛگٕس چھِ آسان أکِس ڈاکٹر سٕنٛز اَمہِ وِزِ، ییٚمہِ ساتہٕ زَن کانٛہہ پٔزی آرٕ کوت آسہِ گوٚمُت بِچار، پَتہٕ اَکہِ صحیح علاج سۭتۍ، صحیح ڈایریکشن سۭتۍ، صحیح نۄسخہٕ سۭتۍ پَتہٕ تٔمِس سُہ شفا یاب گٔژھِتھ واپس یی، کیٛاہ باسان چھُ اَمہِ وِزِ؟ تَتھ سۭتۍ چھُ، بہٕ چھُس 350، 400 کِلوٗمیٖٹر چھِ أسۍ روزان۔ بٹ اَسہِ چھِ تِم پیشنٹ وٕچھان، تِم چھِ یِوان آسان تور، یِوان، it makes you feel very humble, very, very, مےٚ چھُ بَڑٕ گژھان کہِ یہِ گوٚژھ ٹھیٖک پٲٹھۍ یُن وٕچھنہٕ تہٕ وارٕ کارٕ گَرٕ واپَس واتُن۔ It becomes a very responsibility. یہِ چھُ 5 ؤریو پٮ۪ٹھ یِوان، 10 ؤریو پٮ۪ٹھ یِوان، 30 ؤریو پٮ۪ٹھ۔ یِم مےٚ پیشنٹ 80sٕکۍ چھِ وٕچھمٕتۍ، سیٖزٲرٕس یا سٹروک یا ڈِولپمٮ۪نٛٹل ڈِس آرڈر، وۄنۍ it makes you کہِ یہِ چھُ بَڑٕ عجیٖب، it can not be described in words. You are very right. اچھا ڈاکٹر صٲب، یِتھ پٲٹھۍ تُہۍ پانہٕ تہِ ٲسِو فرماوان زِ پیشنٹن سۭتۍ، مریضن سۭتۍ یُس ؤری وادو پٮ۪ٹھ تۄہہِ تِمن سۭتۍ تعلق اکھ قٲیِم چھُ تھوٚومُت کٔرِتھ، ییٚمہِ شفقت سان، پانیار سان، محبتہٕ سان تُہۍ تِمن سۭتۍ پیش چھِو یِوان، کیٛاہ یہِ چھا اکھ وجہ زِ پوٗرٕ دُنیاہَس منٛز چھِ لَچھِ بٔدِ نیوٗرالجسٹ، مگر ڈاکٹر سُشیٖل رازدان صٲبَس چھُ اکھ پَنُن مقام سٲنِس ریاستَس منٛز، واریاہ مقبوٗل، معزز، محترم نیوٗرالجسٹ۔ اَتھ چھا یہِ تہِ اکھ وجہ شاید یہِ کہِ تُہُنٛد یُس زَن طریٖقہ کار چھُ، مریضن سۭتۍ پیش یِنُک یُس زَن طریٖقہٕ چھُ، سُہ چھُ سٮ۪ٹھاہ منفرد، مُختٔلِف؟ وٕچھِو، ییٚلہِ پیشنٹ اَسہِ یِوان چھُنہ، یہِ چھُ ؤرک اپ کَرُن، یہِ چھُ وٕچھُن۔ یوٚتام نہٕ تُہۍ simple, normal, ego less and you have to forget yourself. Thank you. توٚتام کَتہِ تَرِ یہِ فِکرِ؟ پیشنٹ چھُ ظٲہِرا تَران فِکرِ، یہِ چھُ بَڑٕ شریٖف، تہِ چھُنہٕ شریٖف۔ أسۍ چھِ کِہیٖنۍ کہِ اَسہِ گوٚژھ نَنُن یہِ وَتھ نیرٕنۍ، so that we make a plan for his future. تَتٮ۪تھ چھُنہٕ ایٖگووٕے، تَتٮ۪تھ چھِ، and you know how error prone we are. بِلکُل۔ کۭژاہ غلطی ہٮ۪کَن گٔژھِتھ، تَمہِ غلطی سۭتۍ کوٗتاہ نۄقصان ہیٚکہِ گٔژھِتھ ژےٚ ڈاکٹرس پننِس پانس پٮ۪ٹھ، پانس تہِ اینڈ پیشنٹس زیادٕ۔ Therefore, as a doctor, when you see, اَتٮ۪تھ چھُنہٕ، یہِ چھُ، اَتٮ۪تھ چھُ کِہیٖنۍ چھُنہٕ۔ It makes you very small. اَتٮ۪تھ چھُ پیشنٹٕے زیادٕ بوٚڑ آسان۔ تٔمۍ سُنٛد ڈِزیٖز چھُ بوٚڑ، تٔمۍ سُنٛد اِموشن چھُ بوٚڑ۔ أسۍ نے مُجراسٕے چھِنہٕ، یہِ چھُ، we are just کِہیٖنۍ نہٕ، کِہیٖنۍ۔ اَتھ سٮ۪ٹھاہ شُکریہ۔ یِم آز مشورٕ تُہۍ خاص کر نوجوان ڈاکٹرن تام واتناوان چھِو، مےٚ باسان یِم سٲری چیٖز ہیٚکِو نہٕ شاید تُہۍ MBBS منٛز ہیٚچھِتھ کینٛہہ۔ نہ، یِم چیٖز ہیٚکِو تیٚلی ہیٚچھِتھ ییٚلہِ تُہۍ کٲنٛسہِ سیٖنیَر تٔمِس ڈاکٹر صٲبَس سۭتۍ کَتھ کَرنُک موقعہٕ میلہِ یا تِہُنٛد کلام بوزنُک موقعہٕ میلہِ، یِمو پننہِ زندگی منٛز واریاہ کینٛہہ وٕچھمُت آسہِ، یِمو ساسہٕ بٔدٮ۪ن، لَچھٕ بٔدٮ۪ن پیشنٹن ٹرٛیٖٹمٮ۪نٛٹ کوٚرمُت آسہِ تہٕ یِمن یہِ یاد آسہِ زِ کانٛہہ تہِ اِنسان چھُنہٕ یَتھ دُنیاہَس منٛز ہمیشہِ باپتھ روزنہٕ خٲطرٕ آمُت۔ أسۍ کَرو ڈاکٹر صٲبَس سۭتۍ مزیٖد کَتھ، یِہِنٛزِ زندگی مُتعلِق، یِہِنٛدٮ۪ن کارنامَن ہٕنٛدِ حوالہٕ، مگر فی الحال واتناوو اخبارن ہٕنٛز سُرخی تۄہہِ تام۔ ڈاکٹر صٲب، نُن چاے تہِ چھِ حٲضِر، ترٛیش تہِ چھِ حٲضِر۔ Thank you, thank you so much. أسۍ کَرو آغاز انگریزی اخبار سۭتۍ۔ دی مرر آف کشمیر اخبار کا نام ہے، ہمارے یہاں کا مقامی انگریزی روزنامہ، اور اس اخبار کے پہلے صفحے پر آپ جانتے ہیں کٲشِر چینل سے ٹیلی کاسٹ ہونے والے چیٖدہ چیٖدہ پروگراموں کی پروگرام ٹائمنگ بھی آپ جان پاتے ہیں۔ اس اخبار کی سرخی، 10 kanals of land costing rupees 15 crores retrieved in Srinagar. G doctor صاحب۔ اردو روزنامہ میرے ہاتھ میں اور اس کی ایک سرخی ہے، ریاست میں ہائیڈرو اور سولر پاور شعبہ کو ترقی دینے کا عمل، 31 دسمبر تک ٹینڈرنگ مکمل کرنے کی ہدایت۔ کشمیری مہاجرین کے لیے روزگار اور رہائشی سہولیات کی فراہمی، ریاستی انتظامی کونسل کے اجلاس میں اہم فیصلے۔ انگریزی اخبار کی دو سرخیاں آپ تک پہنچا رہے ہیں۔ Security situation in J&K improved, MHA cross border infiltration in J&K down by 43%. دوسری سرخی، VP Masoodi is chairperson Women and Child Rights Commission. ایک اردو روزنامہ میرے ہاتھ میں اور اس کی دو سرخیاں آپ تک پہنچائیں گے۔ پہلی سرخی، ایک روزہ معطلی کے بعد یاترا بحال، تازہ جتھہ وادی کی طرف روانہ۔ اور اسی اخبار کی ایک ذیلی سرخی ہے، مرکزی اسکیموں کو نافذ کرنے میں ریاستی حکومت کی مایوس کن کارکردگی، وزارت داخلہ کا سنجیدہ نوٹس، ہفتہ وارانہ بنیادوں پر ریاستی حکومت سے رپورٹ طلب۔ ایک مقامی اردو اخبار ہے میرے پاس اور سرخی ہے، جموں و کشمیر سیلاب کے خطرات والی تیسری سب سے بڑی ریاست، ماہرین آب و ہوا کی تبدیلی سے متعلق سہ روزہ ورکشاپ کے آغاز پر انکشاف۔ انگریزی روزنامہ میرے ہاتھ میں، اس کی دو سرخیاں، Sixth batch of 304 Hajj pilgrims leave for Saudi Arabia. اور اسی اخبار سے دوسری سرخی، DivCom reviews developmental scenario of Baramulla Kupwara districts. جی، اور میرے پاس یہ آخری اخبار بچا ہے، مقامی انگریزی روزنامہ۔ اس اخبار کی دو اہم خبروں کی سرخیوں کا انتخاب ہم نے آپ کے لیے کیا ہے، سرخیاں سن لیجیے گا۔ Ulema, scholars, civil society to form panels to address drug menace, women issues. اور دوسری سرخی، Salaria new ADGP SHRC, Mukesh IGP Crime. یِم آسہٕ اخبارن ہٕنٛز سرخی، یِم اَسہِ پننہِ وٕچھن والٮ۪ن تام واتنایہِ۔ بیٚیہِ اَکہِ لَٹہِ وَنو أسۍ کہِ خۄش قسمتی سانہِ خٲطرٕ کہِ ڈاکٹر سُشیٖل رازدان جی چھِ آز سٲنِس پروگرامَس منٛز۔ اَکہِ لَٹہِ چھُ مےٚ یاد، ییٚمہِ ساتہٕ ڈاکٹر سُشیٖل رازدان جی یَس سۭتۍ کَتھ گٔے جیٚمِس منٛز، یِمو کوٚر ترٛٮ۪ن لیجنڈری ڈاکٹرن ہُنٛد ذِکِر کہِ یِم کٔشیٖرِ پٲدٕ کٔرۍ، ڈاکٹر علی جان صٲب، ڈاکٹر نصیٖر صٲب تہٕ ڈاکٹر علاق بند صٲب۔ یِہُنٛد کوٚروٕ تۄہہِ خاص ذِکِر۔ تہٕ اَتھ منٛز کَرو أسۍ اِضافہٕ اَکھ ڈاکٹر سُشیٖل رازدان جی سُنٛد۔ کیٛازِکہِ ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ منٛز علاج معالجہٕ کہِ حوالہٕ عظیٖم ڈاکٹرن ہٕنٛز کَتھ کَران چھِ، ڈاکٹر سُشیٖل رازدان چھِ أکِس تھٔدِس، سٮ۪ٹھٕے خوٗبصوٗرت اِضافہٕ تہٕ سٮ۪ٹھٕے اَہَم اِضافہٕ۔ عظیٖم ڈاکٹر بننہٕ خٲطرٕ کیٛاہ چھُ کَرُن؟ یِمن منٛز کیٛاہ اوس خاص، تۄہہِ منٛز کیٛاہ چھُ خاص کہِ یُس زن باقٕے ڈاکٹرز یِم زن اَسہِ اَتھ پیشس منٛز چھِ؟ میڈِسن چھُنہٕ وٕچھُن نوکری۔ یہِ چھُنہٕ اَسہِ نوکری کَرٕنۍ کہِ مےٚ چھُ 10 بَجہِ گژھُن، 4 بَجہِ یُن۔ یہِ چھُ، اگر یہِ أسۍ وٕچھو as a employment, it has to be taken, اَتھ منٛز چھُ بَڑٕ مَزٕ تہِ کَرُن، مِشنری زیٖل تہِ تھاوٕنۍ، یِہوٚے کٲمہ کَرٕنۍ، یِہوٚے کٲمہ کَرٕنۍ۔ اینڈ تہٕ نَتہٕ چھُ گژھان وۄنۍ کوٚت کوٚرہوس ٹرانسفر، وۄنۍ کر کٔرہم پروموشن، وۄنۍ کر بن ڈیٖن، وۄنۍ کر، you lose the main energy چھِ ختم گژھان، essence of it is lost. بہٕ گوسا promote, if you are not focused on patient care, patient care چھُ ضروٗری۔ یُتھُے تُہۍ تھٲیِو پَنُن focus as doctor patient care۔ وٕچھِو، بہٕ وَنو اَکھ کَتھ، تُہۍ مت ٲسۍتو ڈایریکٹر تہِ، تُہۍ مت ٲسۍتو پروفیسر تہِ، تُہۍ مت ٲسۍتو بوٚڑ ڈاکٹر تہِ، تۄہہِ کُس رُکایہِ پیشنٹ ٹھیٖک پٲٹھۍ وٕچھنَس؟ کٲنٛسہِ تہِ ڈاکٹرس۔ یُس چھُ ڈاکٹر بَڑٕ کَمپلین اَسہِ کَران منٛزٕ کہِ ہے، مےٚ کٔرٕکھ نہٕ پرموشن، مےٚ چھُنہٕ، تٔمِس کُس رُکایہِ پیشنٹ ٹھیٖک پٲٹھۍ وٕچھنہٕ نِش؟ یُتھُے سُہ ٹھیٖک پٲٹھۍ پیشنٹ وٕچھِ، جان ایسسمنٹ کَرِ، every patient he sees becomes his ambassador. Becomes his job. اَتھ چھُ پَتہٕ limit, sky is the limit. He may start with one patient, in 10 years he will see 1000 patients. That is his asset. تٔمِس کیٛاہ چھُ باقٕے ضروٗری؟ بہٕ اوسا ہیلتھ منسٹر بَنیوسا بہٕ، سیکرٹری بَنیوسا؟ If we lose that, أسۍ مٔشراوو یہِ قٕصہٕ۔ ڈاکٹری چھِ بَڑٕ سِمپل، بَڑٕ ایٖزی اینڈ بَڑٕ نوبل پیشہٕ اکھ۔ نو، it's like, یہِ چھُ یُس مَزٕ فُٹ بالَس چھُ یِوان گِنٛدنہٕ یا میوٗزِک چھُ، it becomes an art. تبھی اس کو مسیحائی پیشہ کہا جاتا ہے۔ ڈاکٹر صاحب، آپ سے یہ جاننا چاہیں گے کہ نیورولوجی کے شعبے کے آپ بہت بڑے ڈاکٹر ہیں۔ نیورولوجی کے شعبے میں ظاہر سی بات ہے، اگر ہم دور حاضر کی بات کریں، سائنس نے کافی ترقی کی، میڈیکل سائنس نے کافی ترقی کی، نئے نئے کمالات دیکھنے کو مل رہے ہیں۔ نیورولوجی کے شعبے میں ٹیکنالوجی کی وجہ سے علاج معالجے کے تعلق سے کتنی آسانیاں پیدا ہو گئی ہیں؟ اظہر صاحب، بہت چینج، ریولیوشن آیا ہے میرے ہی لائف ٹائم۔ جی۔ آپ کمپیئر نہیں کر سکتے 80s اور آج میں کتنا فرق ہے۔ رائٹ۔ سب سے پہلے ڈائگنوسٹکس لیجیے، ڈائگنوسٹک انویسٹیگیشن نے تو، اب آپ ہول جینوم ٹیسٹ کر سکتے ہیں کہ اس جینیٹک ڈیزیز کا ڈیفیکٹ کہاں ہے۔ آپ اسپیشلائزڈ MRI scans کر سکتے ہیں، پیٹ اسکینز کر سکتے ہیں، کوئی بھی انویسٹیگیشنز کر سکتے ہیں۔ ایز آف now revolution آیا، ان دنوں تو ہم انویسو پروسیجرز کرتے، بڑا مشکل ہوتا تھا پیشنٹ ایویلویٹ کرنا۔ تھراپیوٹکس میں کافی چینج، نئی دوائیاں کافی آئیں، کافی آئی ہیں، ملٹیپل اسکلروسس میں آئی ہیں، انفیکشنز میں نئے اینٹی بایوٹکس آئے ہیں، نئے اینٹی ایپیلیپٹک ڈرگس آئے ہیں، کافی امپروومنٹ ہوا ہے، مونوکلونل اینٹی باڈیز آئی ہیں بہت سی ڈیزیزز کے لیے۔ یہ تو therapeutics. Third thing is surgery. Surgery بڑی سیف ہوئی ہے اور افیکٹو ہوئی ہے۔ جی۔ مائیکروسکوپ یوز کرتے ہیں، روبوٹکس یوز کرتے ہیں، نیویگیشن یوز کرتے ہیں، اور یہ available all over the world ہے۔ ہماری کنٹری میں بھی ہے، بڑے سینٹروں میں، چھوٹے سینٹروں میں۔ آپ کو کیا بتائیں سر، فرسٹ CT scan J&K میں آیا مڈ 80s میں، صورہ میں۔ I think it came in 85, CT scan. Right. اور آج کل ہر محلے میں CT۔ بالکل۔ MRI late 90s میں آیا، لیٹ 90s۔ MRI تو آج کل جیسے ایکس ریز ہوتے تھے ہمارے پرانے زمانے میں۔ میں آپ کو ایک اسٹوری سناؤں گا۔ ہم، 80 کی بات ہے، پہلا اسکین آیا تھا چھوٹا موٹا، وہ سویڈش گورنمنٹ نے ڈونیٹ کیا آل انڈیا انسٹیٹیوٹ کو، اسمال ہیڈ اسکینر۔ جی۔ تو PGI میں نہیں تھا، بامبے میں نہیں تھا، کہیں بھی نہیں تھا۔ ہمارا ایک پیشنٹ بڑا مشکل سا آیا، پھر ہمارے ہیڈ آف ڈپارٹمنٹ نے، Sneh Bhargava was director and head of the radiology, All India Institute کو چٹھی لکھی، ہمارا ایک پیشنٹ ہے، ان کو مہربانی کر کے CT scan کرنے۔ ہمارے دو ڈاکٹر ایمبولینس میں لے کے اس پیشنٹ کو دلی لے گئے اور اسکین کر کے واپس آئے، CT scan کر کے، and it is in 1980, 79 80 کی بات۔ رائٹ۔ اب دیکھیے کتنا چینج ہوا ہے۔ You have MRI in Khanabal, you have MRI everywhere, every district, and that is how it should be, that is how it should be. ہر جگہ ہونی چاہیے۔ ڈاکٹر صٲب، یُس زَن یہِ نیوٗرالجی ہُنٛد تعلُق چھُ، اَمیُک اَکھ تعلُق چھُ، بلکہِ اَکھ گہرٕ تعلُق اَمیُک چھُ طرزِ زِندگی، سٲنِس لایف سٹایلَس سۭتۍ۔ وٕنکیٚنَس آسَن سٲری وٕچھان سون یہِ پروگرام، خاص کر بَچہِ۔ یِتھ کٔنۍ تۄہہِ ووٚنوُ وٕنی پَنُن بَچپَن کِتھ کٔنۍ ٲسۍ گِنٛدان، درٛۄکان، پَران تہِ ٲسۍ، باقٕے چیٖز تہِ ٲسۍ کَران۔ سانٮ۪ن أزکٮ۪ن بَچَن چھُ گوٚمُت وۄنۍ سکریٖن پرٛاہ۔ بِلکُل۔ سکریٖن ٹایم چھُ واریاہ بَڑیومُت۔ سکریٖن ٹایم چھُ بَڑیومُت۔ تَتھ بَچپَنَس تہٕ یَتھ بَچپَنَس کۭژاہ فرق چھِ تہٕ وٕنکیٚنَس والدینَن کیٛاہ پَزِ کَرُن وٕنکیٚنَس؟ کَم کَم پرٛکاشنٕز پَزَن تِمَن نِنۍ تاکہِ یُس زَن تِہُنٛد بَچہِ چھُ، سُہ گوٚژھ پَکَن۔ بِلکُل، بہٕ چھُس اَتھ سِمپٕل بَناوان۔ بہٕ چھُس سِمپٕل، مہربٲنی کٔرِتھ کٔرۍتو تِمَے ٹیلیفون یا یوٗز یِمَن بول چالٕے یٲژ آسہِ، یِم باقٕے تماشہٕ آسان۔ ایسپیشلی پیرنٹسَن یِمَن لۄکٕٹۍ بَچہِ آسان۔ They may have smartphone, سُہ تھٲیِو آفِسَس منٛز یا ژوٗرِ کُنہِ جایہِ۔ وُنہِ تہِ چھِ أسۍ وَنان پرٛانہِ زمانٕکۍ پٲٹھۍ، پٕلے، گِنٛدِو یوٗت بہٕ تیوٗت، بَچَس دِیِو گِنٛدنہٕ، وۄٹہٕ دِنہٕ، فُٹ بال گِنٛدنہٕ، کینٛہہ تہِ کَرنہٕ، بیٚیہِ پٔرِن۔ رایٹ۔ مَتہٕ پٔرۍتَن، مگر کِتابَن منٛز بِہِن۔ رایٹ۔ پھٕٹرٲوتَن قلم تہِ، کاکَذ، but let him get the feel of books. And بیٚیہِ کٔرِن نِندٕر اَصٕل پٲٹھۍ۔ بیٚیہِ کھیٚن گَریُک کھٮ۪ن رادر دین چِپس تہٕ لیز تہٕ یہِ۔ Make it simple, the way we all of have grown, we would play, we would read, depending on the کوتاہ آسہِ پریشر سکوٗلُک، تہٕ بیٚیہِ ٲسۍ نِندٕر اکھ کران ٹھیٖک پٲٹھۍ۔ That is how, and a lovely sweet family گژھِ آسٕنۍ۔ پریشر کوٗتاہ آسہِ سکوٗلُک، اَتھ سۭتۍ چھُ جُڑِتھ میون بیٛاکھ سوال۔ سُہ گوٚو یہِ زِ آز چھُ واقعی بچن پٮ۪ٹھ پریشر واریاہ بڑیومُت۔ بیگن ہُنٛد وزن چھُ تیوٗتاہ آسان، بچہٕ سُنٛد پنُن وزن چھُنہٕ تیوٗتاہ آسان کینٛہہ۔ تَمہِ پتہٕ چھِ ایکسپیکٹیشنز واریاہ ہاے سوسایٹی ہٕنٛز، مٲلِس ماجہِ ہٕنٛز، یا یِتھَے پٲٹھۍ سماجچہِ، یا یِتھَے پٲٹھۍ رِشتہٕ دارن ہٕنٛز۔ أسۍ چھِ وَنان، اگر سٲنۍ بچن 99.9% مارکس تہِ أنۍ، توتہِ أنۍ کم مارکس۔ تۄہہِ چھا باسان زِ اَمہِ سۭتۍ چھِ بچہٕ سٕنٛز ڈیولپمنٹ اثر انداز گژھان؟ اظہر صٲب، أسۍ چھِ ہر دۄہ وٕچھان ٹیٖن ایجرس ان ویل۔ ایڈولسنٹ لایفٕے چھِ گٔمٕژ یِمن۔ It's a big problem for young girls and boys. وٕچھِو، گۄڈٕنیتھٕے چھِ ژیٖرۍ شۄنٛگان، امتحان چھُ، پَرُن چھُ، پَتہٕ چھُکھ صُبحٕچہِ 5 بَجہِ پٮ۪ٹھَے ٹیوٗشَن دِوان، دۄیہِ دۄہَس چھُکھ سکوٗل، 4 بَجہِ پَتہٕ چھِکھ بیٚیہِ ٹیوٗشَنَن سوزان۔ یِمَن نَے ٹایمٕے چھُنہٕ پانَس پٮ۪ٹھ، نہ چھِ یِم نِندٕر ٹھیٖک کَران، نہ چھِ یِم وقتَس پٮ۪ٹھ کھٮ۪وان چٮ۪وان، نہ چھِ یِم خۄش آسان۔ خۄش چھِنہٕ آسان، they don't enjoy life. Right. یِمَے ایڈولسنٹ بَچہِ چھِ، 9 وٕہٕرۍ، 10 وٕہٕرۍ، 13 وٕہٕرۍ، 15 وٕہٕرۍ، 20 وٕہٕرۍ، یِمَے چھِ غُصَس منٛز آسان، یِمَن چھُ شرارت آسان، یِمَن چھِ کَلہٕ دٲدۍ آسان، یِمَن گردن چھِ دٲدۍ آسان، یِمَن چھِ کنسنٹریشن کم، یِمَن چھِ memory weak. They are angry with everybody. یہِ ٲسۍ دَپان، یہِ دُنیا کیُتھ، ییٚتہِ کِتھۍ لُکھ چھِ روزان۔ یِم آسَن وَنان، ییٚتہِ کِتھۍ لُکھ چھِ روزان۔ یِم ینٛگ بوایزَن گوٚژھ، یہِ کیُتھ دُنیا چھُ، ییٚتہِ چھُنہٕ حِسابا کُنہِ کیُتھ، یہِ چھُ یِہوٚے، یُتھُے چھا دۄہَے؟ They must be very sore with everybody. کیٛاہ چھُ علاج اَمیُک؟ اَتھ بِلکُل گۄڈٕنیتھٕے بیٚیہِ یِہوٚے گِنٛدُن، تھوڑا سا پَرُن تہٕ بیٚیہِ نیٚنٛدٕر ٹھیٖک کَرٕنۍ and be outdoors. مٲلِس ماجہِ تہِ پَزِ مےٚ باسان پَنُن طریٖقہٕ کارَس منٛز فلیکسِبٕل روزُن۔ تِمن چھُ insecurity. I think they are insecure. They don't know the children will do very well. یِم چھِ، یِمن کیٛاہ، یِم چھِ، they are wonderful children. یِمن کیٛاہ چھُ، برین چھُ اَصٕل آسان، یِہُنٛد یادداشت چھُ اَصٕل آسان، یِہُنٛد پِک اپ چھُ ہمیشہِ آسان اَصٕل، یِہٕنٛز میمری چھِ آسان۔ Adolescent is, children are very honest, very truthful, very hard working. یِمن چھِ تھوڑا سا مینٹرشِپ کَرٕنۍ، بیٚیہِ شاباش کَرُن۔ یِمن چھُنہٕ زیادٕ کَرُن، بھائی دۄہَس روٗزِو کِتابہِ سۭتی۔ وۄنۍ غلط تہِ زَن گژھٮ۪کھ ٹیلی فون، توتہِ چھُ طریٖقہٕ تَتھ ہیٚچھُن، تَتھ سۭتۍ چھِ لڑایہِ کَران پَتہٕ تِمن سۭتۍ۔ بَڑٕ لڑایہِ کَران، اَگادِ گژھان، اَگادِ، رایٹ وٲڈ چھُ اَگادِ گژھان۔ ڈاکٹر صٲب، یہِ ؤنۍ تو تُہۍ اَسہِ زِ یِم زَن تۄہہِ پَنٕنۍ بَچہِ چھِ، کیریَر کہِ حوالہٕ، مُستقبِل کہِ حوالہٕ اِنتِخاب کَرنَس منٛز کیٛاہ اوس تُہُنٛد رول تہٕ کۭژاہ آزٲدی دِژوٕ تۄہہِ تِمَن اَتھ معاملَس منٛز؟ وٕچھِو، مےٚ چھُ، I have a son, he is married, I have a daughter who works in Delhi, سۄ چھِ سٔرجن۔ سۄ چھِ برٛیسٹ سٔرجن کٲم کران۔ ماے سَن چھُ نان میڈِکو۔ He lives in Bangalore، آز کل چھِ آمٕتۍ یور۔ تہٕ actually it's very difficult to say، plan چھُنہٕ گژھان لایفہِ منٛز، things they happen. اَسہِ چھُ وٕچھمُت، اگر یہِ پلاننگ ولاننگ چھُ، اَتھ چھُ اُلٹَے گژھان پَتہٕ۔ It's many things and majority of things in life do happen. You think أسی چھِ کران، یہِ چھُ پانے سپدان۔ یہِ چھُ پانے سپدان۔ The road you are on gives you the way. I don't think تیٖژ پلاننگ ولاننگ چھِ گژھان تہٕ تۄہہِ، I am sure، تہٕ تۄہہِ تہِ آسہِ یہِ ایکسپیٖریَنس۔ ڈاکٹر صٲب، تناو تہٕ ٹینشن، مےٚ چھُ باسان، اَسہِ کٔر بَچَن مُتعلِق کَتھ، اگر أسۍ وٕچھو اَڈَلٹ لایف وٕچھو یا اولڈ ایج وٕچھو، لایفہِ منٛز چھُ واریاہ تناو، واریاہ ٹینشن، ہنٛگ تہٕ منٛگُک ٹینشن۔ ہنٛگ تہٕ منٛگُک۔ اگر نَے ٹینشنٕے چھُ، یہِ تہِ چھُ ٹینشن کہِ مےٚ کیٛازِ چھُنہٕ ٹینشن، تہٕ اگر ٹینشن چھُ، یہِ چھُ ٹینشن کہِ مےٚ کیٛازِ چھُ ٹینشن۔ یِمو چیٖزو نِش، یِمو تناوو نِش پَنُن پان دوٗر تھاونہٕ خٲطرٕ کیٛاہ پَزِ اِنسانَس کَرُن؟ وقتہٕ کہِ صحیح استعمالُک کوٗتاہ رول چھُ اَتھ منٛز؟ تہٕ طرزِ زندگی منٛز کم تبدیٖلی ہیٚکہِ اِنسان کٔرِتھ کہِ ییٚمہِ سۭتۍ زَن تناو گژھِ کم؟ بِلکُل، بِلکُل۔ مےٚ چھُ وٕچھمُت، بہٕ وَنہٕ اَتھ منٛز ایڈ کٔرِتھ اَکھ چیٖز کہِ مےٚ چھُ، I have seen you practicing، مےٚ چھُ باسان سُہ جمِ غفیٖر وٕچھِتھ اگرے کانٛہہ تہِ ڈاکٹر وٕچھِ کہِ مےٚ چھِ نیٚبرٕ کَنۍ 100، 200، 300 پیشنٹ پیاران، تہٕ تَمہِ پَتہٕ کَرِ سُہ کوٗلی 15 مِنٹَن، 20 مِنٹَن بوزِ کٲنٛسہِ ہٕنٛز سۄ دٲدۍ کانٛگٕر، پَتہٕ کَرٮ۪س علاج تہٕ اَمہِ چیٖزُک آسہِ نہٕ کانٛہہ یہِ کہِ مےٚ ما گژھن ہُپٲرۍ پیشنٹ 10 ما گژھن مِس یا باقٕے چیٖز۔ تُہٕنٛز لایف چھِ بذاتِ خۄد واریاہ سٹرٛسفُل، واریاہ سٹرٛسفُل، مگر تُہۍ چھِو واریاہ مطمئن آسان۔ And how do you manage it? تُہۍ کِتھ کٔنۍ چھِو پانہٕ مینیج کران تہٕ عام لُکن کِتھ کٔنۍ پَزِ کرُن؟ I think یہِ چھِ ٹریننگ گژھان وارٕ وارٕ۔ ٹریننگ، وٕچھِو، اَتھ منٛز گژھِ نہٕ، وٕچھِو، زٕ ترٛےٚ چیٖز چھِ بَڑٕ ضروٗری۔ ییٚلہِ ہیٚلتھ پَنُن ٹھیٖک آسہِ، مٮ۪نٹَل اینڈ فِزِکَل ہیٚلتھ، تیٚلی ہیٚکِو تُہۍ کینٛہہ تہِ کٔرِتھ۔ تیٚلی ہیٚکِو تُہۍ ایمپیتھی تھٲوِتھ، تیٚلی ہیٚکِو تُہۍ کِیَر کٔرِتھ، تیٚلی ہیٚکِو پَنُن جاب ٹھیٖک پٲٹھۍ کٔرِتھ۔ I always tell everybody کہِ اَتھ چھُس بہٕ وَنان ہاوُس کیٖپِنٛگ۔ وٕچھِو، تُہۍ چھِو سٲرٕے دۄہَس کٲم کران کُنہِ آفِسَس منٛز، شامَس صُبحَس چھُس گۄڈٕنٮ۪تھ اَتھ صفٲیی کران، فِٹ تھاوان، بیٚیہِ سُہ نَلکہٕ ٹھیٖک، بیٚیہِ سۄ دٲر ٹھیٖک، بیٚیہِ ACs۔ It has to, same is body, it has to have housekeeping. اَتھے چھُ ضروٗری، أسۍ چھِ سورُے دَپان، نہ سا زٔمیٖن تہِ ہٮ۪مو، مکان تہِ ہٮ۪مو، تَتھ منٛز اِنویسٹ کَرو۔ You have to invest in your own health. First and foremost, everybody has to invest in his own health. And for that, he has to have couple of hours every day for himself, for, say, walking, for trekking, for swimming, for tennis, for یہِ تٔمِس مَزٕ یی۔ He could be doing. تیٚلی بَڑٮ۪س creativity، تیٚلی نَتہٕ گژھٮ۪س شرارت آسٮ۪س دۄہہِ دۄہَس۔ He will not enjoy his work. اچھا، ڈاکٹر صٲب، He will be angry. بیٛاکھ چھُ مےٚ ذہنَس منٛز اَکھ اَہَم چیٖز، سُہ گوٚو یہِ زِ نیوٗرالجی ہِنٛدِ شعبچی اگر أسۍ کَتھ کَرو، آز کل یُس زَن اَسہِ طرزِ زِندگی چھِ یا کھٮ۪ن کہِ چٮ۪ن کہِ حوالہٕ یِم اَسہِ عادات واریاہ بِگڑیمٕتۍ چھِ، کَمہِ قٕسمٕکۍ مٔریٖض چھِ آزٕ نیوٗرالجی ہِنٛدِ حوالہٕ، نیوٗرالجِکَل ڈِس آرڈرَن ہِنٛدِ حوالہٕ تۄہہِ نِش یِوان؟ تہٕ اَمہِ قٕسمٕچہِ بٮ۪مارِ کاپہِ رَٹنہٕ خٲطرٕ چھا ضروٗری زِ أسۍ بدلاوو پَنُن طرزِ زِندگی، کھٮ۪ن چٮ۪نٕکۍ عادات کَرو تبدیٖل؟ بِلکُل اظہر صٲب، تۄہہِ چھُو نہٕ پَتہ، میجر نیوٗرالجِکَل ڈِزیٖز یِم چھِ، یِم بَڑٕ ٹول چھِ نِوان کنٹری پٮ۪ٹھ، فیملی پٮ۪ٹھ تہٕ پیشنٹ۔ فار ایگزامپل، تُہۍ نیٖتو سٹروک، تُہۍ نیٖتو ڈِمٮ۪نشیا، ایلزیمرز ڈِمٮ۪نشیا، یِم نیٖتو زٕ میجر چیٖز۔ یِمن سۭتۍ چھُ لایف سٹایلُک بَڑٕ بوٚڑ وابستگی۔ فار ایگزامپل، سٹروکس نِمو، اگر تۄہہِ بلڈ پریشر آسہِ، شُگر آسہِ، اوبیٖس ٲسِو، سٹرٛسفُل ٲسِو، سموکر ٲسِو، الکوحل ٲسِو، you are most likely to get a stroke in later life, even in early life. اَسہِ چھُ وٕچھمُت 35 ؤرۍ بَچَن گژھان stroke, smoking, drinking, not sleeping, تِمَن یوٗت hypertension. Young people, the diseases which were in elderly are happening in young age, are happening in 30s now. You get strokes due to hypertension in young people. It's such a disaster. Whole life they cannot work then. And we see it every month. Neurological disease, یِم major burden چھِ, are highly related to lifestyle. Right. Head injuries. Every day you see head injuries, scooter accident, car accident, pedestrian accident. And invariably چھِ یِمن head injury گژھان۔ Invariably چھِ یِم اَمِکۍ، they may have sequelae، اَتھ منٛز ہیٚکہِ cognition تہِ کم گٔژھِتھ، epilepsy گٔژھِتھ، کانٛہہ پاس گٔژھِتھ۔ These are, most of the neurological have a preventive aspect. اچھا، ایپلیپسی ہُنٛد ذِکر کوٚروٕ تۄہہِ۔ اگر أسۍ مرگی ہٕنٛدِ دادِچ کتھ کرو، اَمہِ حوالہٕ چھِ کینٛہہ غلط فہمی تہِ سٲنِس سماجس منٛز، بیٚیہِ تہِ کینٛہہ اَتھ چھُ سٹگما واریاہ چھُ۔ سٹگما چھُ اَتھ سۭتۍ وابستہٕ۔ کینٛہہ لُکھ چھِ یہِ تہِ وَنان زِ یِتھٮ۪ن نفرن پَزِ نہٕ خانٛدر کَرُن کِہیٖنۍ، کینٛہہ لُکھ چھِ یہِ تہِ وَنان زِ یہِ چھِ کمیونِکیبل ڈِزیٖز۔ اَمہِ حوالہٕ کٔرۍتو اَسہِ وضاحت زِ، تہٕ بیٚیہِ أزکِس دورس منٛز ییٚلہِ میڈیکل ساینسن واریاہ ترقی کٔر، کیٛاہ اَمیُک علاج چھا وۄنۍ مُمکِن گوٚمُت؟ وٕچھِو، مُکمل علاج؟ ایپلیپسی چھُ، یہِ چھُ گرُپ آف ڈِزیٖز، بٹ ویوٚٹھ ویوٚٹھ چھُ یِتھ کٔنۍ، 80، 78 پٔرسنٹ چھِ بالکل لایف لانگ ٹھیٖک روزان وِد ایڈِکویٹ میڈِسن۔ اچھا۔ 10 منٛز ٲٹھ۔ ٲٹھ۔ یِم 20، 10، 15 چھِ روزان، تِمن چھِ آسان کینٛہہ نیورولجِکل ڈِس آرڈر ایسوسیٹڈ یا ڈِفِکلٹ، سُہ ترٛٲیتو یِتھَے کٔنۍ۔ Majority can do well, majority can work. Right. All these 70, 80 can work, can do any profession, can marry. In fact, سُہ ایکٹٕے گوٚو ختم، یہِ اوسُکھ تھوٚومُت مینٹل ڈِس آرڈرس منٛز، سُہ گوٚو پارلِمٮ۪نٛٹن کوٚر سُہ 20 ؤری برونٛٹھ abolish that epilepsy should not be a cause for separation. And it's not a communicable disease. No way. مےٚ چھُ پیشنٹ وَنان، یہِ ہیٚکیٛاہ ژھیوٚر؟ دوٚپمَس، یہِ تیٚلہِ آسہِ ہے مےٚ لاریُن، بہٕ چھُس دۄہَے ٹچ کران، بہٕ وُمبُر یِہوٚے کران۔ نہ، my point, it's not communicable and it's not, a small group is genetic. Right. A small group is genetic. Majority are not inherited. Majority are أکِس کوٚرُکھ۔ Therefore, they can live normally, right, they can marry normally, they can have children normally, they can have a normal life. There's no reason. اکھ ہسا یہِ کتھ اوسُس بہٕ یژھان تۄہہِ نِش زانُن۔ مےٚ وٕچھ اکہِ ساتہٕ أکِس پیشنٹس ڈاکٹر علی جان صٲبُن نُسخہٕ۔ تَمہِ پتہٕ وٕچھُم لیٹلی تُہُنٛد نُسخہٕ، تَتھ اوس کوٚرمُت نفرن لیمنیشن۔ تہٕ گوٚو دُکاندارس نِش دوا اننہِ۔ مےٚ دوٚپُس، ہے، یَتھ کیٛازِ چھُو تۄہہِ لیمنیشن کٔرمٕژ یَتھ نُسخس؟ دوٚپُن، ہے، نہ حظ، یہِ چھُنہ رازدان صٲبُن نُسخہٕ۔ واریاہن ؤرین چھِ پتہٕ تِم کران سُے علاج۔ یا علی جان صٲبُن وٕچھ مےٚ، مےٚ باسان 5-6 ؤری برونٛٹھ تہِ وٕچھ مےٚ ہسا یہِ تِمن نُسخہٕ۔ یہِ چھا صحیح ٹرینڈ؟ اگرے أسۍ اَکہِ ساتہٕ تۄہہِ وٕچھوُن پیشنٹ، تَمہِ پَتہٕ چھُ مطلب فالو اپ کوٗتاہ ضروٗری چھُ تہٕ وِتھ ٹایم چھُوا تۄہہِ چینج پَتہٕ؟ Depends on the disease and the، یہِ چھُ غلط ییٖتٮ۪ن ؤرین بِلا مانِٹرِنٛگ یا وِدآوُٹ سیٖنٛگ کھیوٚن، یہِ چھُ غلطٕے۔ مگر کُنہِ ساتہٕ چھُ کانٛہہ پیشنٹ چھُ واریاہ کھٮ۪وان ؤری واد دوا، فار ایگزامپل، اینٹی کنولسنٹ چھُ آسان کھیوٚن، کُنہِ ساتہٕ چھِ کھٮ۪وان یِم گارڈنال فلین یا ایپٹویِن یا کانٛہہ تہِ دوا لایک دِس، یا چھِ میادُک دوا کھٮ۪وان یِتھَے کٔنۍ، یا چھِ کھٮ۪وان دَگہِ ہُنٛد پٔلۍ منٛز یا نِندرِ ہُنٛد دوا چھُ۔ In a way it is, it has to be supervised، مگر کیٛاہ کَرو، یہِ چھُ۔ تۄہہِ کوٚروٕ نِندرِ ہٕنٛدِ دَوہُک ذِکِر، اَکھ وبا چھُ وٕنکیٚنَس، یُس زَن وَنو أسۍ، نوجوان تَتھ منٛز زیادٕ پَہَن آمٕتۍ وَلنہٕ۔ تِم گٔے ڈرٛگٕس۔ اَمہِ حوالہٕ ٲسۍ اخبارن ہٕنٛز سُرخین منٛز۔ سبسٹنس ابیوز چھُ واریاہ مطلب، سبسٹنس ابیوز، ڈرٛگ ابیوز چھُ وٕنکیٚنَس، یا تِم نشیلی ادویات یِمو سۭتۍ زَن ختم گژھان چھُ، وجوٗد چھُ گژھان ختم۔ اِنسٲنیت کہِ درجہِ نِش چھُ اِنسان گِران۔ سُہ چھُ یوٗتھس سۭتۍ گژھان۔ بِلکُل۔ کانٛہہ نصیحت یِمن بچن، یِمن زن رغبت چھِ یِمن چیٖزن کُن، یِم زن ہنٛگہٕ تہٕ منٛگہٕ گژھان چھِ مٲیِل، شاید چھُ یہِ غم دوٗر کرنُک اکھ طریٖقہٕ، مگر تِمن چھَنہٕ پتہ کہِ اَمہِ سۭتۍ چھِ سٲنۍ زندگی تباہ گژھان۔ اکھ نصیحت تِہنٛدِ خٲطرٕ تہٕ اکھ طریٖقہٕ تِہنٛدِ خٲطرٕ کہِ ییٚمہِ سۭتۍ زن تِم اَمہِ چیٖز نِش دوٗر روزن۔ وٕچھِو، زٕ ایسپیکٹ۔ گۄڈٕنیتھ، یہِ گژھِ نہٕ ایویلیبل آسُن۔ وٕچھِو، اگر یہِ چیٖز ایویلیبل آسہِ، یہِ چھِ کٲنٛسہِ گژھان ٹیمپٹیشن یا گژھان باسان کیوریاسٹی اور ہی سٹریس یا چھُ، یہِ گژھِ، ایویلیبلٹی چھِ بَڑٕ ضروٗری۔ اَسہِ چھُ وٕچھمُت، ڈرگ ابیوزُک میجر کارن چھُ ایویلیبلٹی۔ رایٹ۔ سیکنڈ تھنگ چھُ سوسایٹل اور کلچرل اور فیملی اِشوٗز چھِ آسان، یِم چھِ، اینڈ ییٖتۍ بَچہِ چھِ آسان سکوٗلَن منٛز یا کالجَن منٛز، تَتہِ چھِ یِم ٹیٖچرَن سۭتۍ بَڑٕ کلوز آسان۔ ٹیٖچرس have to be یا parents have to be taught and alerted کہِ اگر کانٛہہ بَچہِ کَتھ کَرِ نہٕ، الگ تھلگ بیٚہیہِ، آڈ بِہیویَر کھسہِ، یکدم گژھِ medical help or psychological help یا سایکیٹرک ہیلپ یُن ایٖزِلی اِن اے سکوٗل، بچہِ گرُپس منٛز چھِ آسان یا کلاسس، they can be picked up. یہِ چھُنہٕ ٹھیٖک، یہِ چھُ مایوٗس یا یہِ چھُ آڈ، یہِ چھُنہٕ ویل ڈرٛٮ۪سڈ، أمِس چھُنہٕ سرٛان ٹھیٖک پٲٹھۍ، أمِس چھُنہٕ مَس ٹھیٖک پٲٹھۍ، یہِ چھُنہٕ آز تِتھ پٲٹھۍ کَتھٕ کَران۔ It's very easy to pick up a boy or a girl who is یُس زَن ٹٮ۪نڈٮ۪نسی آسہِ۔ بِہیویَر آسٮ۪س نہٕ ٹھیٖک یا لو آسہِ فیٖل کَران، یا یکدم چھُ ایلٲرٹ کَرُن۔ وۄنۍ چھُ ہر کُنہِ سکوٗلَس منٛز مسٹ کلِنِکل سایکالجسٹ آسُن یا یِتھۍ کاوسِلٲرٕس آسُن who can pick up these and big schools, أتِس تھاوزنٛڈ، یہِ چھُ بَڑٕ زٕ ژور بَچہِ آسنہٕ یِتھۍ، تہِ کِتھ کٔنۍ آسہِ؟ چھُ مےٚ باسان زیادٕ کھۄتہٕ زیادٕ awareness، these have to be picked. Family منٛز وٕچھُن، پیرنٹس should be alert. تِم گژھن صرف پننی کٲم کَرٕنۍ، they have a responsibility کہِ بَچہِ چھا ٹھیٖک، شۄنٛگان چھا ٹھیٖک، وۄتھان چھا ٹھیٖک، یہِ ما چھُ لَڑان۔ ڈی-سٹریسِنگ کِتھ کٔنۍ کَرو؟ مطلب سکوٗلَن منٛز یا گَرَن منٛز کِتھ کٔنۍ کَرو أسۍ ڈی-سٹریسِنگ؟ کیٛازِکہِ وۄنۍ چھُ تناو نفرَس، کَرو کیٛاہ؟ سکوٗلَن منٛز چھُ بَڑٕ ایٖزی۔ وٕچھِو، schools have not to be یِہوٚے پٔرسنٹیج ٹایپ، 99 یا ژٕ چھُکھ اَصٕل تہٕ ہُہ چھُ۔ Every child is good, every boy is good. بہٕ وَنو اَکھ بَڑٕ اَصٕل سُہ، تُہُنٛد آسہِ بوٗزمُت، آلِور سیک اوس بَڑٕ بوٚڑ neurologist who died only last year. تہٕ سُہ اوس نیو یارک ہاسپِٹلَس منٛز، تٔمِس سوٗزِکھ 10 انٹرن، 10 interns for training. پَتہٕ ٲسۍ تٔمِس تِم ایسیس کَرٕنۍ، مارکس تِمَن دِنۍ۔ پانٛژھ شیٚیہِ ریٚتۍ کٔرۍ تٔمۍ سٲری، 100 منٛز 100 دِتنَکھ نمبر۔ تورٕ آو تٔمِس، ہے، ژٕ کِتھ کٔنۍ، how can they be equal? دوٚپُن، مےٚ سا وٕچھ ہر کٲنٛسہِ کینٛہہ نَتہٕ کینٛہہ اَصٕل، بہٕ کِتھ کٔنۍ دَپہٕ ہا یہِ چھُنہٕ ٹھیٖک؟ See, every boy and will be amazing. They may not be good in maths, they will be good in music. They may not be good in history, they may be good in sports. You're very right. They have everything. وۄنۍ چھِ أسۍ کُنُے پیرامیٖٹر یِمن تھاوان، 50 ؤری بَچَن، یِمن گژھِ حِسابَس تہِ 100 منٛز 100 یُن، ساینس، how is it possible? یہِ چھا possible? We are all different people. پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز شخصیت چھِ بیٚیِس اِنسان سٕنٛز مُختٔلِف آسان۔ اس کی اپنے بچے کی انفرادیت کو سمجھنے کی ضرورت ہے، انفرادی صلاحیتوں کو سمجھنے کی ضرورت ہے، اس کو اکارڈنگلی پھر آپ پالش کر سکتے ہیں، اپنے بچے کی رہنمائی کر سکتے ہیں۔ لیکن کیریئر کے حوالے سے، مضامین کے تعلق سے بچے پر کوئی چیز تھوپنا بہت غلط بات ہے۔ ڈاکٹر صاحب، گڈ مارننگ J&K programme کی فیملی کافی وسیع ہے۔ اس فیملی کے لوگ دور دراز علاقوں میں رہتے ہیں، مختلف ممالک میں رہتے ہیں، مختلف ریاستوں میں رہتے ہیں، اور آج ہماری فیملی کے سبھی ممبرز کو بڑی خوشی ہے کہ آپ تشریف آور ہوئے ہیں۔ ہمیں درجنوں فون کالز موصول ہوئی ہیں اور ہمارے دیکھنے والے آپ کا شکریہ ادا کرتے ہیں کہ آپ پروگرام میں تشریف آور ہوئے ہیں۔ آپ کا ایک دفعہ پھر بہت بہت شکریہ۔ ڈاکٹر صاحب، یہ بتائیے گا ہمیں کہ ایک تو خیر آپ اپنی زندگی کے تعلق سے، اپنے زندگی کے نشیب و فراز کے حوالے سے کئی دلچسپ واقعات ہمارے ساتھ شیئر کیے۔ آج جب آپ کافی مصروف ہوتے ہیں پیشنٹس کے ساتھ، پیشنٹ کیئر کے حوالے سے، کیا کبھی وقت ملتا ہے کہ آپ جو آپ کی ہابیز ہیں ان کی طرف آپ متوجہ ہوں، اور کس قسم کی ہابیز ہیں آپ کی؟ اس سے پہلے بھی ایک سوال کا جو آپ نے پہلے بھی، how do you do this every day? میں یہ تو ایکچولی 82 سے کر رہا ہوں، بٹ 87 سے ٹوٹلی الون ہوں۔ All these decades, every day working, almost non-stop. Till date, تہٕ مےٚ چھِ واریاہ فرٛٮ۪نٛڈ پرٛژھان، ژٕ کِتھ کٔنۍ چھُکھ ہٮ۪کان کٔرِتھ؟ مےٚ پوٚر أکۍ سُنٛد پَتہٕ اَکھ، یِتھَے کٔنۍ اوس واریاہ یہِ، ایٚکچُلی چھُ ہر کٲنٛسہِ پیشَنٹ سٕنٛز story interest have. Interest, every patient story is different. It makes you entirely, every hour becomes a new hour. یہِ چھُنہٕ سُے، موناٹنی چھَنہٕ اَتھ منٛز گژھان۔ ادروایز، تَوَے ووٚن مےٚ، it has not to be taken as نوکری۔ وۄنۍ کر میلہِ مےٚ یہِ، وۄنۍ کر۔ If you are interested in patient's life stories, then یِم 30-40 ؤری تہِ چھِ کم۔ تہٕ پَتہٕ ووٚنوٕ تۄہہِ، how do you spend? I travel a lot. I every day spend 3 hours in gym, swimming. I read a lot. بہٕ چھُس بَڑٕ ہیوٗمینِٹیٖز پَران، بَڑٕ بَیوگرٛافیٖز پَران، واریاہ، واریاہ۔ مےٚ چھُ وٕنکٮ۪ن تہِ پانٛژھ شےٚ کِتاب آسان سۭتۍ سۭتۍ۔ I don't use Kindle. مےٚ چھُنہٕ مَزَے یِوان یوٚتام نہٕ اَتھَس منٛز کِتاب آسہِ۔ And that doesn't mean everybody has to read, but everybody has to do something beyond his field. Everybody should have some hobby in his life. Beyond life, beyond his own. And that چھُ لایف اَکھ فاینایٹ ٹایم، اَتھ منٛزٕے چھُ، یہِ چھُ خۄدایَن ٹایم دیُتمُت، أسۍ کِتھ کٔنۍ کَرو یہِ ضایع؟ اچھا ڈاکٹر صٲب، سٲنۍ وٕچھَن وٲلۍ چھِ لگاتار فون کَران تہٕ سانٮ۪ن وٕچھَن وٲلۍ تِم چھِ کَران حظ، یہِ چھِ تِہِنٛز فرمٲیش، یہِ چھِ تِہِنٛز گُزٲرِش زِ ڈاکٹر صٲب یِتھ پٲٹھۍ وٕنۍ واریاہو دٔہلیو پٮ۪ٹھ جیٚمِس منٛز وٕچھان چھِ، اگر یہِ مُمکِن گژھِ ہے کٔشیٖرِ منٛز تہِ آسہِ ہے کانٛہہ تِژھ جایا، کانٛہہ تیُتھ کِلنِکا یور یِم رٮ۪تَس منٛز مے بی 4 دۄہ 5 دۄہ آسان یِوان، تاکہِ تِمَن پیشَنٹَن گژھِ ہے سہوٗلیت، یِم نہٕ جوٚم چھِ ہٮ۪کان کُنہِ وجہ۔ ضروٗر، ضروٗر، بہٕ چھُس کران تِتھی پٲٹھۍ۔ تَتھ پٮ۪ٹھ وَنو بہٕ اکھ اِنسِڈنٹ۔ About 8 years back أسۍ آیہِ اقبال لایبریری منٛز اوس سٹوٗڈنٹن تہٕ مےٚ اِنٹریکشن۔ تہٕ کشمیر یونیورسٹی منٛز۔ کشمیر یونیورسٹی منٛز، تہٕ بڑٕ تَتہِ اوس پَتہٕ کوسچن آنسر تہِ، تہٕ one vice chancellor, ex vice asked me, ژےٚ چھی سٲری پیشنٹ ییٚتکی آسان، which is true, even summer or winter، ژٕ کیٛازِ چھُکھ نہٕ ییٚتی پیشنٹ وٕچھان؟ سُہ اوس اے ویری پٔرٹِنٮ۪نٹ سیم۔ پَتہٕ ووٚنُس مےٚ، ہسا باڈی چھِ مےٚ تٔتی، مگر سول چھُنہٕ ییٚتی۔ ماشاء اللہ۔ اَسہِ چھُ اَکوے چیٖز اَتھ پرابلمس، یُس یہِ نیوٗرالجی اَکھ زٕ، اَتھ منٛز چھِنہٕ ہٮ۪کان أسۍ، we cannot do justice۔ أمِس چھُ ٹیسٹ وٕچھُن، أمِس چھُ وٕچھُن، بیٚیہِ چھُ دۄہَس ہٮ۪کو نہٕ زیادٕ تہِ بٮ۪مار وٕچھِتھ، it لاجِسٹِکلی چھُ ڈِفِکَلٹ گژھان۔ True. Though I see it, I can more frequently visit، بہٕ چھُس یِوان، مےٚ چھُ، as I told, Kashmir is life۔ Kashmir بغٲر کیٛاہ چھُ؟ You are anywhere I go، چھُ بَڑٕ اِنٹرٛسٹِنٛگ۔ أسۍ کۭتیٛاہ وٲتۍ؟ 30 ؤری چھِ وۄنۍ۔ Right. میں کشمیر سے، we never say otherwise، Kashmir میں ہے، یہِ چھُ کٲشُر ڈاکٹر۔ أسۍ تھاوو یِہے وۄمید زِ یِنہٕ وٲلِس وقتس منٛز گژھِ اِنشاء اللہ تعالیٰ سانہِ فیملی ہٕنٛدۍ یِم ممبٲرٕس چھِ، تِہنٛز فرمٲیش گژھِ پوٗرٕ زندگی ہٕنٛدِس یتھ موڈس پٮ۪ٹھ، یتھ مقامس پٮ۪ٹھ، ییٚلہِ ڈاکٹر صٲب پتھ کُن چھِ نظر تراوان، کیٛاہ چھُ محسوٗس سپدان؟ We look forward۔ پتٕکۍ چھِ آسان ریمِننسز اصل۔ Right. یاداشت چھِ آسان، they make you happy۔ As you grow old, reminiscences چھِ بڑٕ important part of your life آسان۔ Right. بڑٕ امپارٹنٹ لایف آسان۔ They make you joyful. In youth you look always forwards, career, ہُہ یہِ۔ When you grow old, you always look back and talk about good life, good things. Right. We had wonderful neighbors, wonderful teachers, wonderful friends, wonderful colleagues. Right. تِہُنٛد، that's how life goes on. Right. ٲخرس پٮ۪ٹھ چھُ اَسہِ وۄنۍ سٮ۪ٹھاہ کم وقت پروگرامس منٛز، کیازِ کتھن منٛز توٚر نہٕ فِکرِ کینٛہہ، 9 کپٲرۍ ہٮ۪ژن بجنہِ۔ اکھ پیغام کٔشیٖرِ خٲطرٕ، کٲشرٮ۪ن خٲطرٕ، پننٮ۪ن پیشنٹن خٲطرٕ۔ The most beautiful place on Mother Earth. کیٛاہ چھُو تُہۍ وَنان؟ یَتھ چھا وَنُن؟ Even you grow، تُہۍ رٔنِو وَتہِ پٮ۪ٹھُک گاسہٕ ییٚتہِ، سُہ چھُ ساروی کھۄتہٕ موٚدُر گژھان۔ وَتہِ پٮ۪ٹھُک گاسہٕ رٔنِو تُہۍ، سُہ چھُ ساروی کھۄتہٕ موٚدُر میوٗٹھ گژھان۔ You don't know, this is how God has made this place. How God, we know، تیٚلہِ اوس نہٕ اَسہِ لۄکٹہِ تَران فِکرِ، as we travel all over the world، أسۍ چھِ سمندرن منٛز پھیران، یوٗرپ گژھان، ایٖسٹ گژھان، US گژھان، you can't have such، and ییٚتہِ چھُ بَڑٕ وٕنہِ تہِ family traditions. People look after their parents. اَسہِ چھِ یِوان تیٖتۍ، یہِ کیٛاہ سا واتہِ، یہِ چھُ مےٚ باپتھٕر، یہِ چھُ بیٚنہِ ہِنٛدۍ لٔڑکَن اوٚنمُت، ہمساین اوٚنمُت۔ Such is the bond. Bond, بِلکُل۔ I personally think Kashmiri society after such tough times is still stable because of family culture. Right. Believe me, I am honest about it. Otherwise, تِتر بِتر ہیٚکہِ گٔژھِتھ، طوٗفان ہیٚکہِ گٔژھِتھ۔ It's stable, it is humane, because of the families. And families are your biggest strength. All right. Don't lose families. Don't lose بہتریٖن، families. بہتریٖن نوجوان کتھ تہٕ ڈاکٹرن بہتریٖن ہٕنٛدِ خٲطرٕ تہِ پزِ مےٚ باسان اَسہِ اکھ پیغام ڈاکٹر صٲبس نِش ضروٗر رٹُن، موقعہٕ غنیمت سمجھِتھ، یِم سٲنۍ نوجوان ڈاکٹر چھِ، تِہنٛدِ باپتھ مۄختصرن کانٛہہ پیغام۔ ییٚتی کٔرِو کٲم۔ ییٚتی پٔرِو واریاہ۔ ییٚتی کٔرِو کٲم۔ Improve your district. گھر چھوڑ کے نہ جاؤ کہیں، گھر نہ ملے گا۔ بِلکُل نہٕ، بِلکُل نہٕ۔ ڈاکٹر نہٕ۔ واہ واہ۔ سٮ۪ٹھاہ شُکریہ ڈاکٹر صٲب تشریٖف آور سپدنہٕ باپتھ۔ آز کٔر اَسہِ سۄکھل کتھا باتھا تُہنٛدِ زندگی ہٕنٛدِ حوالہٕ، تجرُباتن تہٕ کمالن ہٕنٛدِ حوالہٕ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تشریٖف آور سپدنہٕ باپتھ۔ Thank you so much, Azhar صٲب۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ Thanks a lot. ناظرین، آپ کا بھی بہت شکریہ۔ امید ہے کہ آج کی ملاقات آپ کو اچھی لگی ہوگی۔ اپنی آرا سے ضرور نوازیے گا۔ آج پروگرام دیکھنے کے لیے آپ کا بہت بہت شکریہ۔ آپ سے وعدہ رہا کہ کل جب آپ صبح 8 بجے ٹی وی سیٹ آن کریں گے تو ہمیں پائیں گے، گڈ مارننگ J&K programme دیکھ پائیں گے۔ بچوں کو ڈھیر سارا پیار دیں، بزرگوں کا احترام کریں، اپنی دعا میں ہمیں یاد رکھیے گا۔ Have a great day ahead. اللہ حافظ و ناصر۔ اللہ حافظ۔